روزتم تہٕ بوزتم پیٖرِ کٲمِلو، وَلہٕ کیٛاہ گوٚوُے میونُے ملالو۔ کتھا مےٚ کرتم مُشکدار گُلو، وَلو کیٛاہ گوٚوُے میونُے ملالو۔ عرض شرض چھُس کران مُریٖد چونُے، کیٛاہ پھِرِ یی نا آر میونُے۔ کوتاہ روٗدم کھٔٹِتھ سُمبلو، وَلو کیٛاہ گوٚوُے میونُے ملالو۔ فمن یعمل مثقال ذرة خیرا یرہ، ومن یعمل مثقال ذرة شرا یرہ۔ اَتہِ چھُ تی کھسان یہِ یورٕ وَوو۔ اَتہِ کھسہِ یہِ حظ یہِ ریحانہٕ سۭتۍ دِل پھۄلہِ۔ مگر سۄے کیٛاہ چھُے چِکچاو، جوے تۄہہِ سُدرٕ ما رَلہِ، کیٛاہ کَلہِ کَرٕ ٹھہراو۔ تَن نارٕ دٔزمہٕ اَرٕ وَلہِ، کیٛاہ کَلہِ کَرٕ۔ بزورِ بازو نیس تا نہ بخشد خدایہِ بخشندہ۔ یوٚتام اللہ تبارک و تعالیٰ پَنُن فضل و کرم پنٛنِس بندس چھُ آسان کران، سُہ چھُ تورَے بُلاوان۔ سُے اَژِ یَس تَتہِ بَر مٕژرَنے، بہٕ کیٛاہ وَنَے تی گوٚو ظہوٗر۔ اللہ تہٕ ہو ہو چھُم درمَنے، بہٕ کیٛاہ وَنَے یی گوٚو ظہوٗر۔ سلسلہٕ حضرت أمِس بُزرگس۔ پتہٕ ییٚلہِ مےٚ یِمن سۭتۍ مُلاقات کوٚر تہٕ یِمو حظ کوٚر مےٚ اَتہِ اکھ عنایتھا اکھ، یِمو فرموو سیٖروا فی الارض۔ یہِ ہسا چھُ کٲمِلیٖن، اَسہِ ہسا چھُ کُبروی سلسلہٕ۔ کُبروی سلسلہٕ گوٚو حضرت حظ أمیٖرِ کبیٖر میٖر سیدن ہُنٛد۔ یِمو حظ فرموو، از کُبروی چھم رہبری، چھُس سہروردی قادری، دوٚر سلسلے فولاد چھُم سلطان میانیو دامیٖرِ کٲمِل، حضرت محبوب العالم، حضرت سلطان العارفیٖن، کوہِ مارانُک بادشاہ۔ وَنٮ۪کھ مےٚ کُن، چھُکھ فنا فی شیخ۔ ژٕ زان زِ فنا فی شیخ کیٛاہ گوٚو؟ پننِس پیٖر سٕنٛدِس اَتھ، یِہنٛدِس منٛز، وجوٗدس منٛز فنا گژھُن، پنُن پان کرُن یِمن پٮ۪ٹھ فدا۔ پتہٕ دِیَس فنا فی اللہ، فنا فی الرسول۔ فنا فی الرسول ییٚلہِ گژھِ یِمو ہتھ صٲب درگرن تہِ کافر سپدِتھ کوٚرُم اقرار۔ گوٚو لا نِش چھُ الی اللہ۔ یہِ چھُ حضرت لا تہٕ الی اللہ۔ اَمیُک مطلب گوٚو نفی تہٕ اثبات۔ لاہُک مطلب گوٚو ما سوا اللہ چھُ سورُے ختم۔ الی اللہ گوٚو پتہٕ ہسا چھُ سورُے۔ گوٚو یہِ چھُ وحدت الوجود تہٕ وحدت الشہوٗد۔ جلوے پیٖرِ کٲمِل غوث پاک رضی اللہ تعالیٰ عنہ۔ مےٚ سپدُس معرفتس منٛز شٲمِل۔ مےٚ وُچھ تابان رویا شۄلہٕ ماران۔ مےٚ وُچھ نا عالما تس نالہٕ دِوان۔ چُھ بلالِ حبش سپدُس تس سۭتۍ مِل۔ بہٕ سپدُس معرفتس منٛز شٲمِل۔ ہوہس حبابس چھے مِلوَن آب منٛز آبس۔ ہوہس حبابس چھے مِلوَن آب منٛز آبس۔ میٖمن حبابٕکۍ میٚژِ سٔجِس مایہِ ؤجِس بو۔ ازل لٲنِس کونہٕ ژٔجِس مایہِ ؤجِس بو۔ أمِس زُلفِ خالہٕ کہِ زالہٕ لٔجِس مایہِ ؤجِس بو۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس تۄہہِ سۭتۍ تُہنٛدِس خدمتس منٛز بٹ ساحل۔ مےٚ چھِ وۄمید کہِ تُہۍ سٲری دوست ٲسِو خۄش تہٕ خۄشحال، وارٕ وتہِ روٗزِو انشاءاللہ۔ اللہ تعالیٰ تھٲینو صحت و سلامت، بخیر و عافیت پننٮ۪ن گرن منٛز تہٕ روٗزِو انشاءاللہ خۄشحٲلی سان۔ مُلاقات سُہ پروگرام یتھ منٛز أسۍ وادی کٔشیٖرِ منٛز یِم تہِ صوفی بُزرگ چھِ، صوفی گُنواد چھِ، تۄہہِ تام ییٚمہِ پروگرام کہِ وساطتہٕ تِہنٛز حالاتِ زندگی، تِہنٛز نصیحت، تِہنٛدۍ خیالات ییٚمہِ پروگرام کہِ وساطتہٕ تۄہہِ تام واتناونٕچ بھرپوٗر کوٗشِش کران۔ تہٕ از 21مِس نشستس منٛز تۄہہِ سارنٕے دوستن وژھِ وٲنجہِ استقبال کران۔ اور مےٚ چھِ اُمید کہِ وٕچھن وٲلۍ ناظریٖن آسن صحت و سلامت بخیر و عافیت۔ اللہ تعالیٰ تھٲینو صحت و سلامت بخیر و عافیت پننٮ۪ن گرن منٛز۔ چونکہ از اکھ شخصیت تُہنٛدِس سکرینس پٮ۪ٹھ نظرِ گژھان، غلام محی الدین شاہ صٲب نعمت پوٗری، یِم زن لارنوٗ نعمت پوٗر علاقس سۭتۍ تعلق تھاوان چھِ۔ پٮ۪ٹھ تقریباً 40 کلومیٹر دوٗر اکھ خوٗبصوٗرت علاقہٕ، یتھ زن نعمت پورہ لارنوٗ علاقہٕ ناو چھُ، یِم زن نعمت پورہٕکۍ بسکیٖندار چھِ۔ تۄہہِ تام واتناونٕچ کرو کوٗشِش زِ یعنی کہِ کۄکرناگ پٮ۪ٹھ تقریباً 20 پٮ۪ٹھ 25 کلومیٹر دوٗر واقع چھُ تہٕ تحصیلے وٲیلوٗ پٮ۪ٹھ تقریباً 5 پٮ۪ٹھ 10 کلومیٹر دوٗر خوٗبصوٗرت علاقہٕ، یتھ زن نعمت پورہ علاقہٕ ونان چھِ۔ غلام محی الدین شاہ صٲب، یِمو زن رنگہٕ رنگہٕ کینٛہہ شعر و شٲعری ہُنٛد سفر ابتدا کٔرمٕژ چھِ اور یِمو چھِ کینٛہہ کلام درٕج کٔرمٕتۍ، یتھ منٛز زن زیادٕ پہنتھ نعت خوٲنی تہٕ منقبت درٕج کٔرمٕژ چھِ۔ اور سُہ قول سُنتھٕے انسانس اکھ الگ سکوٗنیت حٲصِل سپدان چھِ۔ تۄہہِ چھا پتہ کہِ أکِس عاشقہٕ سُنٛد مقام روزان چھُ پنٕنۍ خیالات اور مُختٔلِف پننٮ۪ن مقاماتن ہٕنٛز ذِکِر یا کانٛہہ تہِ عٲرفانہ کلام آسہِ، تتھ منٛز پننٮ۪ن مقاماتن ہٕنٛز ذِکِر روزان چھُ أمِس شٲعرٕ سُنٛد۔ اور پنٕنۍ یِم وٕچھان چھُ، در کِتاب کران چھُ تہٕ یِم چیٖز قلم بند کران چھُ۔ ییٚتہِ کہِ زن أسۍ کتھ کرو، یہِ مقام أکِس شٲعرٕ سٕنٛدِ خٲطرٕ چشمہٕ دیٖد آسان، یہِ حال برونٛٹھ کنہِ آسان کہِ سُہ کتھ تاوِ چھُ تلان آسان وقتس پٮ۪ٹھ۔ اور پٔکِو کرو ییٚمہِ پروگرامٕچ شروٗعات، زانو یِہنٛدۍ کینٛہہ خیالات اور امہِ برونٛہہ تۄہہِ سارنٕے دوستن تام کرو واتناونٕچ کوٗشش۔ یہِ پروگرام واتنٲیِو زیادٕ سے زیادٕ لُکن تام اور ییٚمہِ پروگرام کہِ حوالہٕ کٔرِو کومنٹ سیکشنس منٛز پنٕنۍ راے ضروٗر درٕج۔ پٔکِو کرو ییٚمہِ پروگرامٕچ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ أسۍ حظ چھِ میٖر واعظ غلام محی الدین شاہ، سکینہ نعمت پورہ درٛاوے حظ، ولدِ عبدالاحد شاہ۔ تہٕ أسۍ چھِ حظ ییٚتی نعمت پورے بسان، یہِ چھُ تحصیلے لارنوہس سۭتۍ اکھ گامہٕ حظ سایڈس منٛز منسلک۔ بِلکُل۔ یہِ چھُ علاقے برٛنٛگ حظ، اپر برٛنٛگ چھِ یتھ أسۍ ونان حضرت۔ لارُن نوبوٗک، یِہوٚے چھُ سون نعمت پورہ۔ یہِ چھُ سُہ زانُن کہِ ابتدٲیی پٮ۪ٹھے تۄہہِ چھُو کینٛہہ شعر و شٲعری ہٕنٛز سفرُک شروٗعات کٔرمٕژ، کینٛہہ چھُ درٕج تہِ، خاص طور پر وٕچھان چھِ نعت خوٲنی ہُنٛد سلسلہٕ۔ گۄڈٕنٮ۪تھ یژھو ترٛاوو أسۍ روشنی تُہنٛزِ حالاتِ زندگی پٮ۪ٹھ، شروٗعات پٮ۪ٹھے۔ تُہنٛد ابتدٲیی تعلیٖم کتہِ پٮ۪ٹھ چھِ سپدیمٕژ اور تتہِ پٮ۪ٹھ کِتھ کٔنۍ لٔگِو تُہۍ یتھ حساب کِتابس کُن؟ یہِ ؤنۍتو۔ أسۍ حظ چھِ میٖر واعظ غلام محی الدین شاہ۔ اَسہِ حظ کوٚر پرٛایمری پاس ییٚتی گۄڈٕ یَتھ پنٛنِسٕے گامَس منٛز حظ۔ پَتہٕ گٔے أسۍ یہِ حظ ہاے سکوٗل لارنوہَس اَندَر، ییٚتٮ۪ن اَسہِ تامَتھ نٔیمہِ تام پوٚر حظ۔ تَمہِ پَتہٕ گٔے أسۍ اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ حظ سرینگر، یُس زَن مدینۃ العلوم چھُ، تٔتھۍ منٛز مولانا عبدالکبیر صٲب یَتھ منٛز پرنسپل ٲسۍ، تہٕ حضرت توٚت گٔے پَتہٕ أسۍ دۄن ژۄن ؤرِیَن پَرنہِ۔ تہٕ تَتھ دوران ٲسۍ یَپٲرۍ اَسہِ علاقَس منٛز تھوٚد بُزرگ اکھ، بیٚیہِ اوس سُہ سٮ۪ٹھاہ حافظ کلام اللہ تہِ، حافظ چراغ الدین۔ ییٚلہِ چھُٹی ٲس آسان، تِمن 3 رٮ۪تن، 4 رٮ۪تن ٲسۍ أسۍ ناظرہ قرآن مجید تِمنٕے نِش پران حظ۔ تہٕ لہذا کوٚر اَسہِ پنٕنۍ تعلیٖم اَپٲری شروٗعات۔ تہٕ درگاہ پٮ۪ٹھ یِتھ حظ لٔگۍ أسۍ پتہٕ مُختٔلِف جاین، مُختٔلِف چیٖزن منٛز۔ تہٕ انشاء اللہ الرحمن سُہ کرو أسۍ طریٖقہٕ طریٖقہٕ سان بیان۔ 1989 پٮ۪ٹھٕ 72 تام روٗدۍ أسۍ درگاہ حضرت ژھوٚٹ ژھوٚٹ۔ تہٕ پتہٕ کرو واقعات مُدلل پٲٹھۍ بیان۔ تہٕ 1972 پٮ۪ٹھ روٗدۍ أسۍ پتہٕ ییٚتہِ حظ، ییٚتہِ یہِ حظ یہِ، یُس زن یہِ برنٹی اوس، اَسہِ اُستاد اوس، اُستاد اکھ، معلم اکھ تتہِ، حنفیہ پرایمری سکوٗل برنٹی۔ سُہ اوسُس بہٕ تقریٖباً یہِ حظ یہِ 80، 81 تام۔ اور 81 پٮ۪ٹھٕ یہِ حظ یہِ 90 تام اوسُس بہٕ پتہٕ یہِ حظ یہِ، یتھ حظ کھڑم سرہامہ، یتھ سایڈس یُس زن یپٲرۍ کھڑم سرہامہ چھُ، نوشہرہ کھڑم سرہامہ۔ اور 84 پٮ۪ٹھٕ 90 تام اوسُس بہٕ سرینگرٕ بیٚیہِ میٖر واعظ حظ۔ تہٕ پتہٕ ٲسۍ اتھ درمیان ٲسۍ أسۍ اخراج پورہ صُبحن شامن پرناوان نماز سجدٕ، تہٕ میٖر واعظ اوسُس بہٕ حظ لال منڈی، یۄس زن LDS نِش چھِ، جامع مسجد آل عمر۔ حضرت، یہِ روٗد اَسہِ مُختصر اَپٲرۍ اَتھ سرینگرَس منٛز۔ پَتہٕ ییٚلہِ اَپٲرۍ پَتہٕ میٖر واعظ کِس پَتہٕ واپَس آے، تَمہِ پَتہٕ حظ ٲسۍ میٖر واعظ اَچھابَل أسۍ، تَمہِ پَتہٕ روٗدۍ أسۍ ہَکھُر گُنٛڈ میٖر واعظ، تَمہِ پَتہٕ روٗدۍ ڈِسو ڈٮ۪کسُم، تَمہِ پَتہٕ روٗدۍ گوہر پورہ، کھار پورہ میٖر واعظ، پَتہٕ روٗد ہرگام، پَتہٕ روٗد یہِ حظ یہِ اقبال پورہ کھرٛٹی، یَپٲرۍ تُہۍ وٕنکٮ۪ن آیوٕ، تہٕ پَتہٕ روٗدُس بہٕ یَپٲرۍ لارنوہَس، جامع مسجد لارنوہَس میٖر واعظ، پَتہٕ روٗدُس نعمت پورہ، تہٕ بیٚیہِ روٗدُس ڈِسو ڈٮ۪کسُم حظ میٖر واعظ۔ رنگے ییٚلہِ وٕچھو، میٖر واعظ چھُ تۄہہِ ییٖتٮ۪ن جگہن پٮ۪ٹھ مشتمل سپدِمٕتۍ وٕنِس تانٮ۪تھ، اور کیٛاہ باسیو تۄہہِ یِمن چیٖزن منٛز؟ کیٛاہ نصیحت؟ اَسہِ حظ اوس اللہ تعالیٰ سُنٛد فضل و کرم کہِ أسۍ کٔرۍ 1964 منٛز، بچپنس کِسٕے زمانس منٛز، 1955 چھُ ڈیٹ آف بٔرٕتھ، 1964 منٛز حظ پیوٚو اَسہِ اکھ اللہ تعالیٰ سُنٛد کرم فضلہ اکھ بٲطنی اشارہ بدس گام۔ کوٚر حظ اَسہِ سُلطان صٲبِ بدس گامس سۭتۍ سلام علیکم، یہِ حظ یہِ توٚت تتہِ حٲضری پنٕنۍ۔ تِمو حظ بخشٲو اَسہِ ٹٲچ اکھ۔ اور پتہٕ فرمووُکھ سۭتی، یہِ نِن سا فلٲنی چھِ ییٚتٮ۪تھ، یہِ ہسا یہِ، پٮ۪ٹھ کنتھ بدس گامہِ پٮ۪ٹھ کن چھُ ہِلر ارحمہ، تٔتی چھے اکھ، یہِ حظ یہِ خۄداے سٕنٛز نیک خوتوٗن اکھ، تٔمِس چھُ مہتابہ ناو، زوجے علی محمد بھگت۔ سۄ ٲس وٲرثی سلسلس سۭتۍ تعلق تھاوان۔ دوٚپُن، یہِ ٹٲچ دِژٕے مےٚ ژےٚ، مگر یہِ دِیی سا کلس پانے۔ پتہٕ گوٚو مےٚ تتی مُلاقات حظ، تتہِ اوس تٔمِس علی محمد بھگت خاندار، سُہ تہِ اوس وٲرثی سلسلس سۭتۍ، اور گوٚو اپٲری پتہٕ اَسہِ یہِ حظ یہِ مُلاقات وارثی رحیم صٲبس سۭتۍ۔ اور وارثی رحیم صٲب اوس علی محمد صٲبُن پیٖر کٲمِل، تٔمۍ سُنٛد پیٖر کٲمِل اوس یہِ حظ یہِ حولُک عبدالرحمان صٲب، کوٚر تِمن سۭتۍ تہِ مُلاقات۔ اور مےٚ حظ کٔر پتہٕ شمس الدین نُنوٕنی براگ پورہ، گوس بہٕ تِمن تِہنٛدِس خدمتس منٛز پتہٕ مُلاقات کرنہِ۔ اور یہِ مُلاقات بنیو سانہِ خٲطرٕ انتہٲیی اللہ تعالیٰ سُنٛد فضل و کرم، تہٕ کیازِ اللہ تعالیٰ چھُ عنایتی کران پننِس بندس پٮ۪ٹھ ہمیشہٕ۔ تہٕ بے سعادت بزورِ بازو نیست تا نہ بخشد خدایہِ بخشندہ۔ یوٚتام اللہ تبارک و تعالیٰ پنُن فضل و کرم پننِس بندس چھُ آسان کران، سُہ چھُ تورے بُلاوان۔ سُے اَژِ یَس تَتہِ بَر مٕژرَنَے، بہٕ کیٛاہ وَنَے تی گوٚو ظہوٗر، اللہ تہٕ ہو ہو چھُم در مَنَے۔ بہٕ کیٛاہ وَنَے، یی گوٚو ظہوٗر۔ لہذا گٔے حض اوٚت، مےٚ حض اوسُس یہِ ژھانٛڈنٕے پیٖرِ کٲمِل، مےٚ اِشارٕ کیٛاہ بیٹیو مےٚ، تہٕ اَتہِ حض وُچھ مےٚ سٮ۪ٹھاہ شریعتُک، طریٖقتُک، حقیٖقتُک تہٕ معرفتُک انتہٲیی فقیٖرا اکھ، مگر پیٖرِ کٲمِل، مگر ژۄشوَے سلسلہٕ، أمِس 14وَے سلسلہٕ، یعنی برابر نقشبندی تہِ، سہروردی تہِ، کُبروی تہِ، یِم تہِ 14 سلسلہٕ چھِ اَسہِ، ییٚمہِ حضرت علی مرتضیٰ کرم اللہ تعالیٰ ہُنٛد کاہ، یِم حض 13 تہٕ بیٚیہِ اکھ حضرت ابوبکر صدیق، 14وَے سلسلہٕ حض ٲسۍ أمِس بُزرگس۔ بِلکُل۔ پتہٕ ییٚلہِ مےٚ یِمن سۭتۍ مُلاقات کوٚر تہٕ یِمو حض کوٚر مےٚ اَتہِ اکھ عنایتھا اکھ، یِمو فرموو سیروا فی الارض۔ یہِ ہسا چھُ کٲملیٖن، اَسہِ ہسا چھُ کُبروی سلسلہٕ۔ کُبروی سلسلہٕ گوٚو حضرت امیر کبیر میر سید الحمد۔ یِمو حض فرموو، از کُبروی چھم رہبری، چھُ سہروردی قادری، دوٚر سلسلے فولاد چھُم، سلطان میانیو داد چھُم۔ سلطان مرا خرم کند، سلطان مرا بیخم کند، سلطان بداند حال ما، سلطان برآرد کار ما، آسان کند ہمہ دشوار ما، محبوب العالم پیر ما۔ لہذا نیر سا ژٕ وۄنۍ، ژےٚ چھُے مُلاقات کرُن۔ سیروا فی الارضس تحت چھُ پانہٕ تہِ حضرت امیر کبیرو میر سید الحمدانو کوہ قاف پٮ۪ٹھ کوہ قافس تام ژور چکر سٲرسٕے رویے زٔمیٖنس کٔرمٕتۍ۔ لہذا چھُ تِمن محمود مزدکانی رحمتہ اللہ علیہ حُکم فرمومُت، أسۍ تہِ چھِو تۄہہِ بحیثیت رہبر حُکم کران کہِ تُہۍ کٔرِو ییٚتٮ۪تھ تُہۍ کانٛہہ بُزرگِ خۄدایَس سمکھِو یا مردِ خۄدایَس سمکھِو، تَتہِ کٔرِو حٲصِل۔ اگر تَتہِ سپدیو مُمکِن کانٛہہ کلمات سپدِ، کانٛہہ نصیحت سپدِ، سُہ تہِ، مگر خاص کٔرِو چھُو تۄہہِ اَتھ منٛز تِمن سۭتۍ مُلاقات، مُلاقات کٔرِو سا۔ مُلاقاتس کیٛاہ چھُ تۄہہِ وجہ، سُہ کُتھ کٔنۍ کیٛاہ طریٖقہٕ چھُ؟ تہِ فرمووُکھ، سُہ ہسا چھُ یہِ طریٖقہٕ کہِ ییٚمہِ ساتہٕ حضرت یعقوب علیہ الصلوۃ والسلامن تٔمۍ سُہ رامہٕ ہوٗن آو اننہٕ، تہٕ رامہٕ ہوٗنِس پرُژھ یعقوب علیہ السلامن، میون یوسف کیٛازِ کھیوتھ؟ مےٚ یوٗت جبہٕ، کۭژاہ کٹھ کھیٚیہِ ہٮ۪کھ؟ تہٕ تٔمِس آیہِ بقدرت اللہ تعالیٰ سٕنٛدِ طرفہٕ زبان کہِ اے حضرت یعقوب علیہ السلام، مےٚ نہ چھُ تُہُنٛد فرزند کھیوٚمُت کینٛہہ۔ تیٚلہِ کَرٮ۪م اللہ تعالیٰ سۄنہٕ 30 کٮ۪ن 40 کٮ۪ن لُکن سۭتۍ شٲمِل، اگر مےٚ تُہُنٛد فرزند کھیوٚمُت آسہِ۔ تہٕ حضرت یعقوب علیہ السلام، یہِ چھُ پیٖرِ کٲمِل فرماوان، یہِ حضرت یعقوب علیہ السلامن فرمووُس، لا تزر وازرة وزر أخرى، مٲلۍ سٕنٛدِ بدل آو نہٕ نیٚچوٗ زانٛہہ رٹنہٕ، اور ییٚتہِ ییٚلہِ دانہِ ووٚو تہٕ مکاے کھٔژ نہٕ زانٛہہ۔ فمن یعمل مثقال ذرة خیرا یرہ ومن یعمل مثقال ذرة شرا یرہ۔ اتہِ چھُ تی کھسان یہِ یورٕ وَوو۔ اتہِ کھسہِ یہِ حظ یہِ ریحانہٕ سۭتۍ دِل پھۄلہِ۔ مگر سۄے کیٛاہ چھُے چِکچاو، جوے تۄہہِ سُدرٕ ما رلہِ، کیٛاہو کلہِ کر ٹھہراو۔ تن نارٕ دٔزمہٕ آرٕ ولہِ، کیٛاہو کلہِ کر ٹھہراو۔ لہذا یہِ نہ سا سپدِ نہٕ مُمکِن، نیٚچوِس یہِ چھُکھ وَنان بہٕ آسہٕ رٹنہٕ، کیٛاہ رٹنہٕ آکھ ژٕ؟ دوٚپنَس، مےٚ حظ، بہٕ کَرٕ عرض، مےٚ حظ اوس بابہٕ صٲبَن کوٚرمُت نصیحت، تٔمِس اوس پَنٕنۍ بابہٕ صٲبَن سَتَن پیٖڑٮ۪ن ہُنٛد ووٚن أمۍ رامہٕ ہوٗنۍ۔ دوٚپنَس، تٔمۍ کیٛاہ اوس اَصلی بٕڈِ بَبَن، جدِ بٕڈِ بَبَن ووٚنمُت؟ تٔمۍ اوس دوٚپمُت، اگر مردِ کٲمِل سَتَن کرٛوہَن، یعنی اَکہِ پہاڑٕ پٮ۪ٹھ بیٚیِس تام یوٚتام لَچھ میٖل تہِ آسن، اَکہِ کرٛوہ پٮ۪ٹھ بیٚیِس کرٛوہَس تام گژھُن، پَتہٕ سَتَن کرٛوہَن پھیرُن، توٚت تہِ کھٔسِو، مگر مردِ خۄداے سُنٛد کٔرِو مُلاقات۔ مگر چوٗنٛکہِ أسۍ حظ چھِ تِم شوٹھ حظ یہِ جنگلس اندر روزان، خۄدا بچٲیِن، تہِ چھُ پیغمبر صٲبو تہِ موٚنگمُت سۄرو نِش نجات، چھےٚ بے غٲرت آسان، تَمہِ موٗجوٗب، تَمہِ کِنۍ نہ حظ ہیٚکہِ ہا نہٕ بٔستی منٛز سٲنۍ شےٚ پیٖڑ یِتھ کینٛہہ۔ وۄنۍ حظ کوٚر مےٚ پٮ۪ٹھ کرم خۄدایَن، بہٕ آس گٔنٛڈِتھ اَننہٕ، بہٕ آس تۄہہِ برونٛٹھ کَن۔ تہٕ تَوَے حظ چھُس بہٕ شُکُر پَران کہِ شےٚ پیٖڑِ آسن میٛانہِ وٕنکٮ۪ن سٮ۪ٹھاہ خۄش کہِ مردِ خۄدایَس سۭتۍ گوٚو۔ پَتہٕ حظ کوٚر یِمو أمِس سۭتۍ پیٖر کٲملہِ سٕنٛدِ برکت دیُت اَسہِ یِمو پَتہٕ یہِ حظ یہِ برابر اورٕ یورٕ پَکنُک یہِ حظ یہِ نہ پروگرام گژھنُک۔ تہٕ اَتھ اندر کوٚر مےٚ یِمن کینٛہہ ابیات عرضداش پننِس پیٖرِ کٲملس یوٚت اوٚت گژھنہٕ۔ مےٚ چھُم نا، یہِ حظ یہِ یِہُنٛد وساطت، یِمو فرموو، ژےٚ کیٛاہ آسی وَنُن؟ یہِ اگر اَسہِ ژٕ رۄے بُتھِ رَٹَکھ، مگر ژٕ رٔٹۍ زِ برونٛٹھٕ پَنُن پیٖرِ کٲمِل، حضرت محبوب العالم، حضرت سلطان العارفین، کوہِ مارانُک بادشاہ۔ وَنَکھ مےٚ کُن، چھُکھ فنا فی شیخ۔ ژٕ زان زِ فنا فی شیخ کیٛاہ گوٚو؟ پننِس پیٖر سٕنٛدِس اَتھ، یِہنٛدِس منٛز، وجوٗدس منٛز فنا گژھُن، پنُن پان کرُن یِمن پٮ۪ٹھ فدا۔ پتہٕ دِیَس فنا فی اللہ، فنا فی الرسول۔ فنا فی الرسول ییٚلہِ گژھِ، سُہ گژھِ نبی سُنٛد صفات أمِس اللہ تعالیٰ کرِ عطا، تہٕ پتہٕ گژھِ یہِ فنا فی اللہ، نبی فنا فی الرسول پتہٕ۔ فنا فی اللہ پتہٕ گژھِ یہِ بقا باللہ، اور اللہ تعالیٰ یَس پانے سمجھ کیٛاہ گوٚو۔ گوٚو یِم چھِ ژور منزل، یا چھُ یہِ حظ یہِ شریعت، نتہٕ چھُ طریٖقت، نتہٕ چھُ حقیٖقت، نتہٕ چھُ معرفت۔ یِم چھِ ژۄشوَے پکناوان۔ علم الیقین چھا، عین الیقین چھا، حق الیقین چھا، حق الحق چھا۔ البتہ یہِ چھُنہٕ یِتھ کٔنٮ۪تھ وننٕچ دٔلیٖلہ، یہِ ہسا چھِ سرنٕچ دٔلیٖل۔ چاہے یہِ ناسوٗت چھا، یہِ جبروٗت چھا، یہِ ملکوٗت چھا، تہٕ یہِ حظ یہِ ناسوٗت، جبروٗت، ملکوٗت تہٕ لاہوٗت، یِم ژۄشوَے مٔنزِل ہسا چھِ یِم پرٛٮ۪تھ کُنہِ جایہِ گژھان۔ یِتھ کٔنۍ اکھ کُل اکھ نِمہون، یِمو سمجھو مےٚ، یِتھ کٔنۍ کُل اکھ نِمہون، یُس تہِ کُل نِمو، سُہ چھُ گۄڈٕ آسان، مثلاً ڈوٚن نِمہون، یہِ رُوو، پتہٕ کھسہِ، بننس سٹم، بننس برانچز، پتہٕ نیرنس بیٚیہِ تہِ پوش، پتہٕ نیرنس بیٚیہِ تہِ سُے یہِ حظ یہِ مٮ۪وٕ، پتہٕ پھٕٹراوو بیٚیہِ، تتھ آسان بیٚیہِ تہِ۔ کران چھِ أسۍ، تۄہہِ ووٚنوُ فنا فی رسولٕچ کتھ یا فنا فی شیخٕچ کتھ یا تمہِ پتہٕ چھُ بقا باللہٕچ کتھ، یِتھ کٔنۍ تۄہہِ فرمووُ۔ فنا فی رسولٕچ کٔرٕو تۄہہِ واضح، یا فنا فی رسول مقام کیٛاہ گوٚو، اَمیُک کوٚروٕ تۄہہِ واضح۔ یا أسۍ وَنو یُس زَن بقا باللہٕچ کَتھ چھِ، یا أسۍ وَنو بقا باللہٕچ کَتھ چھِ، یہِ سَمجھٲوتو اَمیُک مطلب۔ یہِ حظ چھُ اصلی یُس سمجھاونٕچ چھَنہٕ یہِ دٔلیٖل کِہیٖنۍ۔ اَتھ چھُ یہِ عرض آسان حضرت کہِ مولانا روٗمَن فرموو، تن ز جان، جان ز تن مستور نیست، دید او را در جہاں دستور نیست۔ یہِ ہسا چھُ سِری حسابہ آسان۔ اگر أسۍ یژھو اکھ انسان، أمۍ سُنٛد روح وٕچھو، تیٚلہِ چھُ أمۍ سُنٛد جسم گۄڈٕ مارُن، مگر جسم ییٚلہِ مارہوس تہٕ روح ما روٗد؟ لہذا یہِ ہسا چھُ تن ز جان، جان ز تن مستور نیست۔ اگر ہسا مےٚ کانٛہہ وَنہِ دُنیا منٛز، یہِ نہٕ مُسلمانٕے یوت، یہِ فرموو یہِ حظ یہِ مولانا رومن، بحیثیت بہٕ چھُس یہِ حظ یہِ اکھ فلاسفر ونان، فلاسفرن ونان، فلسفی ونان، چاہے سُہ ہیوٚنٛد چھا، مُسلمان چھا، سِکھ چھا، عیسٲے چھا، ڈُگرٕ چھا، انگریز چھا، کیُس چھُ دُنیا منٛز انسان چھُ، تٔمِس وَنہٕ بہٕ انسان کٔژَن سا چیٖزن ہُنٛد چھُ، سُہ وَنہِ یہِ حظ چھُ دۄن چیٖزن ہُنٛد، پننہِ پننہِ زبٲنۍ مُطٲبِق وَنہِ، وَنہِ روح تہٕ یہِ حظ یہِ جان تہٕ جسم، یا وَنہِ سول اینڈ باڈی، یہِ تہِ سُہ وَنہِ، گوٚو یہِ وَنہِ روح تہٕ جسمٕے۔ پَتہٕ دَپہوس وَن حظ جسم چھُ سارنٕے پَتہ، کُس کیٛاہ دٔلیٖل چھِ ظٲہِرَن، مگر وَن حظ روح، سُہ دَپہِ ہے ژےٚ تہِ چھُے منٛز روح، مےٚ وَن تہٕ گۄڈٕ ژٕ پننہِ روحٕچ دٔلیٖل۔ سُہ دَپہِ بہٕ نہ سا ہٮ۪کہٕ ؤنِتھ کِہیٖنۍ۔ دَپُس ییٚلہِ نہٕ ژےٚ یہِ پَتہ چھے، اپنے تن میں ڈوب کر پا جا سراغِ زندگی، تو اگر اپنا نہ بنتا تو نہ بن، اپنا تو بن۔ اگر تو میرا نہ بنتا نہ بن، اپنا تو بن۔ اللہ تعالیٰ ہَس کُن یہِ حظ یہِ ضمیٖر۔ اگر ژٕ میون وَنَکھ، ژٕ کر گۄڈٕ پَنُن۔ کیٛازِ؟ تن کی دنیا، تن کی دنیا، سود و سودا مکر و فن۔ من کی دنیا، من کی دنیا، سوز و مستی، جز و شوق۔ تن کی دنیا میں نے دیکھے، میں نے شیخ و برہمن، تن کی دنیا میں نے پایا، میں نے افرنگی کا راج۔ لہذا ہیٚکَکھ نہٕ ژٕ یہِ ؤنِتھ کینٛہہ، قل الروح من امر ربی چھُ رۄب سُنٛد حُکُم۔ یا رسول اللہ صلی اللہ علیہ وسلم، یِم کرنو تۄہہِ یہِ حظ یہِ، یِم چھِ تۄہہِ سوال کران روحس مُتعلق۔ تُہۍ فرمٲیِو، قل الروح من امر ربی۔ قل الروح امرِ حق بوٗزُم مےٚ کنے، تنے روٗدُم نہٕ ہٮ۪ستَے ہوش۔ وَنہٕ کس أمۍ یٲرۍ مۄے بچووُس یَنے، تنے روٗدُم نہٕ ہٮ۪ستَے ہوش۔ لہذا ہسا چھُ یہِ سمجھنٕچ کوٗشِش۔ سمجھنٕچ کوٗشِش چھِ، ییٚلہِ روح پننہِ پانٕچ چھَنہٕ پانس پتہ، روح میون کیٛاہ چھُ۔ قل الروح من امر حق، رۄبن تہِ فرموو، یہِ ہسا چھُ امرِ حق۔ ژٕ کر تسلیٖم کہِ خۄداے چھُ۔ خۄداے سٕنٛدِ طرفہٕ فرستاد محمد رسول اللہ صلی اللہ علیہ رہبرِ کامل۔ تہٕ پتہٕ چھُ تتٮ۪تھ واتنٕچ دٔلیٖل حضرت پنُن پیٖرِ کامل ییٚتٮ۪تھ یہِ بیعت کرِ۔ ییٚتٮ۪تھ یہِ مرشدِ پاکو وندیو سر، أسۍ کرو دیٖدارِ آن سرور۔ گوٚو اَتی پٮ۪ٹھ شروٗعات گژھان۔ تہٕ لوگ حظ مےٚ پتہٕ أمِسٕے محبوب اللہ عالمس پتہٕ أمِس کُن پننِس پیٖرس منٛز فدا گٔژھِتھ محبوب اللہ عالمس کرُن۔ اور عرض کوٚر مےٚ، یہِ چھُم نا، گوٚو فنا فی شیخٕچ دٔلیٖل۔ مےٚ چھُم نا اسمِ اعظم ناو چونُے، ژٕ یِکھ نا سال از سلطان سونُے۔ بہٕ وندٕ ہَے چشمہٕ تۄہہِ قٲبِل کرٛونُے، ژٕ یِکھ نا سال از سلطان سونُے۔ مےٚ روٚٹمُت صبح شامن چون دامن، لگا باغ میانیو لُکہٕ پامن۔ ژےٚ شوٗبی جانہٕ دِل قۄربان میونُے، بہٕ یِکھ نا سال از سلطان سونُے۔ بہٕ چھُس نا وُنہِ دِوان راتَے دۄہ، مےٚ گوٚمُت دادِ چانہِ ہارسٕے پوہ۔ ژٕ یِکھ تہٕ وٕچھکھ حال میونُے، ژٕ یِکھ نا سال از سلطان سونُے۔ بہٕ چھُس نا وُنہِ دِوان شہرٕ گام ہیٚکھ تہٕ وٕچھکھ حال میونُے۔ ژٕ یِکھ نا سال از سلطان سونُے۔ مےٚ وٕچھ نا صوٗفۍ مدیٖن نالہٕ دِوان۔ صوٗفۍ مدیٖن حظ، صوٗفۍ فرموو مےٚ ببن، سلطان صٲبِ بدس گامن۔ دوٚپُن، صوٗفۍ ہو صوٗفۍ، سفیانِ بغداد۔ مگر یپٲرۍ فرموو تِمو لفظ مےٚ، یُتھُے مےٚ ٹوٗپۍ دِژ، دوٚپُکھ، صوٗفۍ، سفیانِ بغداد۔ لوٚگ تِمو أتھۍ صوٗفۍ سٕے تشریح کرُن۔ توے ووٚن مےٚ، مےٚ وُچھ نا صوٗفۍ محی الدیٖن نالہٕ دِوان۔ یہِ وُچھُن، یہِ حظ یہِ مےٚ وُچھ نا اَمیُک نا، یہِ حظ یہِ مےٚ ہیٚکہِ نا سال آز سُلطان سونٕے۔ بہٕ وَنہٕ، یہِ حظ بہٕ کَرٕ ہا چشمہِ تۄہہِ قبیٖلُک رونٛج۔ أسۍ ٲسۍ کَتھ کران بقابِلہٕچ۔ یہِ بقابِلہ کیٛاہ گوٚو تہٕ اَتھ مقامَس منٛز کیٛاہ؟ یہِ چھُ گۄڈٕ فنا فی شک، پَتہٕ چھُنہٕ حظ فنا فی رسل گژھان۔ یہِ چھُ فنا فی رسل گژھان۔ اگر نہٕ اللہ تعالیٰ پننِس کرمس پٮ۪ٹھ یی، ہیٚکہِ نہٕ أسۍ ؤنِتھ، أسۍ گٔے، کیٛاہ گٔے، مگر أمِس چھِ نوعیت سۄے بدلان۔ کیٛازِ یہِ چھُ فنا فی شک پتہٕ فنا فی رسلس کُن گژھان۔ گوٚو فنا فی رسلس منٛز چھُ، مطلب، گوٚو آو عیٖد میٖلاد النبی۔ عیٖد میٖلاد النبی، یہِ عاشق چھُ پننِس معشوقس، کیٛازِ عشق چھُ گۄڈنیُک منزل۔ عاشق دُنیاہُک کُس چھُ، ساروی کھۄتہٕ گۄڈنیُک کُس چھُ؟ کیٛازِ یہِ چھُ تۄہہِ اللہ تعالیٰ دِنو تھٔز نظر اَسہِ بٹ ساحل صٲبَس کہِ یِمو چھُ اَسہِ صوٗفی اِزمُک بیٚڑ کوٚرمُت۔ أسۍ چھِنہٕ اَتہِ اَتھ لایق کہِ أسۍ کَرو تشریح کانٛہہ، مگر وۄنۍ چھُ عرض those کہِ دُنیا چھُ أتھۍ چیٖزَس پٮ۪ٹھ۔ ہا متہِ شمسو چھُے نہٕ جُدا اکھ دانہ تے۔ ژوٗرو رشکہٕ کوٚرتھس دیوانہ تے۔ پننُے ٲسِتھ کیٛازِ لوگُتھ بیگانہ تے۔ گوٚو یہِ چھُ عشقٕچ دٔلیٖلہ، کُنتُ کنزنٕچ دٔلیٖلہ۔ یہِ چھُ آسمان زٔمیٖن بننٕچ برونٛٹھٕچ دٔلیٖلہ، الستُ بربکم۔ الستُ بربکم گوم ندا کمہِ تام جایہِ، ولا دٔپتھٕے وُچھ مےٚ مولا آدم رے۔ گوٚو یہِ چھُ انتہا پتہٕ۔ یہِ ہیٚکہِ نہٕ، یہِ چھُ اَتہِ پتہٕ خۄدا تعالیٰ نے رحم کرِ، شریعت کٮ۪ن حدوٗدن منٛز اگر ذرا فرق گٔیَس، یہِ چھُ کُفرس تام لگ بگ واتان۔ کیٛازِ ہُمو تہِ فرموو احد صٲب زرگرن تہِ، کافر سپدِتھ کوٚرُم اقرار۔ گوٚو لا نِش چھُ الی اللہ۔ یہِ چھُ حضرت لا تہٕ الی اللہ۔ اَمیُک مطلب گوٚو نفی تہٕ اثبات۔ لاہُک مطلب گوٚو ما سوی اللہ چھُ سورُے ختم۔ الی اللہ گوٚو پتہٕ ہسا چھُ سورُے۔ گوٚو یہِ چھُ وحدت الوجود تہٕ وحدت الشہوٗد۔ وحدت الوجود گوٚو رۄب ہسا چھُ تمام چیٖزس منٛز شہادت مُطابق پنُن، ییٚتہِ کُن پھِرو، اینما تولوا فثم وجہ اللہ۔ یپٲرۍ تُہۍ وٕچھِو، تپٲرۍ وٕچھُن ذاتِ پاکہِ حضرت اللہ۔ تہٕ وحدت الشہوٗد، وحدت الوجود گوٚو یہِ، لا تحرک ذرۃ الا باذن اللہ، کہِ یُس تہِ ہسا حرکت گژھان چھِ، سۄ چھِ ذاتِ پاکہِ حضرت اللہ جل شانہ سٕنٛدِ طرفہٕ۔ تتہِ نسا چھُ، گوٚو کُنتُ کنزن، ییٚمہِ ساتہٕ اوسُے نہٕ کینٛہہ، تَمہِ ساتہٕ پَتہٕ عشق آو اللہ تبارک و تعالیٰ ہَس پننِس دِلَس منٛز اور تٔمۍ بنوو پَنُن معشوق۔ گوٚو أتھی گوٚو پَتہٕ یہِ حظ یہِ پھیوٚر پَتہٕ میٖم، یُس تۄہہِ گۄڈَے پننِس تشریحاتَس منٛز میٖم ووٚنوٕ۔ یہِ چھُ میٖم، یہِ حظ یہِ اَتھ الف چھُ، الفٕے چھُ میٖمَس منٛز پان کھٔٹِتھ شعلہٕ مارانے۔ ہاے ؤسۍ مےٚ سۭتۍ کَس سۭتۍ لازاو تازٕ آنانے۔ عالم دِژامس دارِ چانے نَے چھِ نالانے۔ گوٚو یُس ہسا میٖم چھُ، میٖمٕے چھُ الفس منٛز، الفٕے چھُ میٖمس منٛز پان کھٔٹِتھ شعلہٕ مارانے۔ گوٚو برونٛٹھ چھُ میٖم، برونٛٹھ چھُ میٖم، مگر أنٛدرٕ چھُ اتھ بٔسِتھ الف۔ وحدت الوجوٗدٕچ یا وحدت الشہوٗد چھِ یتھ زن مختلف صوفی کرام تہِ یِمن اشعارن منٛز بیان کران چھِ، امِچ نشاندہی انسانس منٛز بیان کران چھِ۔ وحدت الوجوٗدٕچ تشریح کٔروٕ تۄہہِ، یا أسۍ ونو اتٮ۪ن چھُ یۄس زن شہوٗدٕچ کتھ چھِ وسان، شہوٗد کیٛاہ گوٚو تہٕ یہِ کتھ منٛز چھُ؟ کیٛاہ یہِ چھا انسانس منٛز؟ شہوٗد چھُ کٲشِر پٲٹھۍ وحدت الشہوٗد چھُ، یہِ چھُ انتہا، یہِ حظ یہِ چھُنہٕ ہٮ۪کان سمجھِتھ، یہِ چھُ سمجھان پانہٕ انسان، ہو سکتا ہے یہِ ہیٚکہِ نہٕ سمجھٲیِتھ بیٚیِس۔ وحدتُک شہوٗدُک مطلب گوٚو ییٚتٮ۪تھ تہِ أسۍ کانٛہہ چیٖزا، یعنی گوٚو کانٛہہ تہِ چیٖز، یُس ہسا چھُ اللہ تعالیٰ سُنٛد، یُس تہِ ان اللہ علی کل شیء قدیر۔ کیٛازِ شریعت کیو حدوٗدو منٛز چھُنہٕ پٮ۪وان پار پکُن کینٛہہ۔ یُس زن یہِ منصوٗر اوس، منصوٗرس تہِ پیوٚو، یعنی حالہِ منصوٗر چھُم بنیومُت یتھ تنے، مگر تالہِ پٮ۪ٹھ چھم شرہٕچی تلوار بیٚیہِ۔ لہذا یُس یہِ وحدت الشہوٗد چھُ، وحدت الوجوٗد چھُ، ان اللہ علی کل شیء قدیر۔ ییٚمہِ ساتہٕ آسمانن زٔمیٖنن تہِ بحث کوٚر، پتہٕ آسمانن زٔمیٖنس ؤنۍ پنٕنۍ فضیلت، معراجٕچ دٔلیٖل۔ کیٛازِ الصلاۃ معراج المؤمنین، یپٲرۍ فرمووُکھ معراج چھُ، معراجٕچ سعادت گژھِ أمِس پننِس أکِس بندس نمازِ منٛز تہِ یی۔ یپٲرۍ چھِ سعادت تہِ سۄ یی کہِ ییٚمہِ ساتہٕ یہِ حظ یہِ اتھ نہ یہِ أمِس یہِ سمجھ چھُ یِوان، أمِس چھُ پتہٕ فکرِ تران وحدت الشہوٗد، ان اللہ علی کل شیء قدیرس منٛز۔ ییٚلہِ آسمانن ؤنۍ پنٕنۍ بجر، زٔمیٖنن ووٚنُس پنُن بجر، ہُتہِ تھوٚکھ پنُن تارکن ہُنٛد، آفتابن ہُنٛد دٔلیٖل، یِم تہِ ووٚن اولیاء، انبیاء سورُے پنُن۔ پتہٕ ووٚنُس لاسٹس آسمانن، ژٕ وَن سا اتھ مےٚ الرحمن علی العرش استوی۔ اتھ کرٕ بہٕ عرض، کیازِ یہِ چھُنہٕ ہٮ۪کان سہل سہل۔ تُہۍ ؤنِو کٕم کٕم بٔڑۍ صوٗفی یِم ازمٕکۍ بٔڑۍ یِم نہٕ امِکۍ کلاکار تہِ چھِ، یِمن تھزر خۄدایَن دیُتمُت چھُ، یِم زن فنا فی اللہ بقا باللہ کٮ۪ن یِمن منزلن تہِ چھِ تٔرمٕتۍ، تِم تہِ چھِ اتٮ۪تھ ترٛہنٕے وننس کہِ اسہِ گٔژھ نہٕ سۄ کتھ، کیازِ شریعت تہِ چھِ اتھ آسان ہُپٲرۍ طریٖقہٕ۔ گوٚو پتہٕ ییٚلہِ أمۍ ووٚنُس الرحمن علی العرش استوی، آسمانن دوٚپ أمِس عرشن، رحمان چھُ مےٚ پٮ۪ٹھ۔ تہٕ یپٲرۍ ووٚتھ یہِ حظ یہِ اکھ واقعہ چھُ، بایزید بسطامی رحمتہ اللہ علیہ، تِمو فرموو، یہِ حظ یہِ بہٕ اوسُس نمازِ ہٕنٛدِس أکِس استغراقس منٛز، یہِ کرو أسۍ مثالہِ منٛز عرض داشت حظ۔ تِمو کوٚر، دوٚپُکھ، أسۍ حظ ٲسۍ نمازِ استغراقس منٛز، أتھۍ منٛز ووتُس بہٕ مٔنزِل عرشِ اعظمس پٮ۪ٹھ، اتھ استغراق کِس عالمس منٛز۔ ییٚلہِ بہٕ عرشس پٮ۪ٹھ ووتُس، عرش ہسا وُچھ مےٚ سٮ۪ٹھاہ پھرٛکھ پھرٛکھ کران۔ مےٚ دوٚپ عرشس، اے عرش، ژٕ کیٛازِ چھُکھ پھرٛکھ پھرٛکھ کران؟ دوٚپُن، بہٕ چھُسن ژھانڈان ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ تہٕ یہِ چھُ بایزید بسطامی فرماوان، اہن حظ، الرحمن عرش استویٰ۔ دوٚپنس، تہِ چھُ پوٚز، مگر تُہۍ چھِو فرماوان عرش چھُ مےٚ کِنہٕ یِہوٚے عرش؟ یہِ عرش ہیٚکہِ ٲسِتھ انا عند قلوب المؤمنین، اَسہِ چھُ رۄبن فرمومُت، بہٕ چھُسو من نہ گنجم در زمین و آسمان۔ بہٕ نہ سا ہٮ۪کہٕ آسمان زٔمیٖنَس منٛز ویپِتھ کینٛہہ۔ من بگنجم در دل بشکستگان۔ بہٕ چھُس شِکستگانن ہٕنٛدٮ۪ن دِلن منٛز بٔسِتھ۔ تہٕ ییٚلہِ ہسا یہِ مےٚ بوٗز، مےٚ آو واریاہ رَتھ۔ گوٚو سُہ ہا یار مے برونٛٹھ کنہِ، مےٚ نو یہِ حظ یہِ سُہ وَنے عام۔ یعنی یُس أمِس پتہٕ مٔنزِل چھُ بنان، یعنی یہِ چھُ دپان، بہٕ کتھ چھُس سُہ اورٕ یورٕ ژھانڈان؟ سُہ چھُ یہِ حظ یہِ مےٚ منٛز جلوٕ فِگن، بلکہِ مے منٛز نہٕ کینٛہہ، سُہ ہسا چھُ ان اللہ علیٰ کل شیء قدیرس منٛز۔ گوٚو یُس تہِ چیٖزا چھُ، سُہ چھُ شہادت دِوان برذاتِ حضرتِ اللہ۔ وحدت الوجود گوٚو یُس چیٖز چھُ، تتھ منٛز چھُ أمۍ سٕنٛز جھلک۔ مگر یہِ نہٕ جسمٲنیت پٮ۪ٹھ تہِ کینٛہہ، کٲشِر پٲٹھۍ ذات چھنہٕ، ذاتس نہ چھُ نِشان، ذاتس نہ چھُ یہِ حظ یہِ شکل، نہ چھُ تتھ صوٗرت، نہ چھُ تتھ سُہ چیٖزا یُس زن تتھ أسۍ مثال ونہو، نہ چھُ سُہ لا مثال لہ، ولا ضد لہ، ولا ند لہ، ولا شبیہ لہ، ولا شریک لہ۔ ییٚمِچ نہ مثال آسہِ، نہ آسہِ سُہ مثل، نہ آسہِ سُہ کانٛہہ ٹھوس چیٖزا۔ گوٚو یِتھ کٔنۍ روح چھُ، روح چھا پتہ یہِ کیٛاہ چھُ؟ یِتھ مگر چھُ، مرحبا چھُ۔ یِتھ کٔنۍ جسم چھُ، گوٚو جسم چھُ صفات، ذات تہٕ صفات۔ اتہِ ذاتس صفاتس چھے مِلوان، خاص الخاص چھُم منٛز کھسان۔ گوٚو ذات چھُ الگ چیٖز، صفات چھُ الگ چیٖز۔ ذاتسٕے منٛز ترِ فکرِ فنا، یہِ حظ یہِ وحدت الشہوٗد۔ ذاتسٕے منٛز ترِ فکرِ وحدت الوجوٗد۔ اگر یہِ جسمس منٛز انو، تیٚلہِ گژھِ شریعتس منٛز اعتراض، وَن سا، اللہ تعالیٰ ہَس نَے چھُے یِتھ کٔنۍ جسم، ژٕ کِتھ کٔنۍ وَنہِ ہن اِنسانَس منٛز یا کینٛہہ؟ گوٚو، یہِ چھُ ذات۔ یعنی اَکہِ رنٛگہٕ اگر أسۍ وٕچھو کہِ اَمیُک مطلب ہٮ۪کو نہٕ أسۍ بیان کٔرِتھ۔ مرحبا، یعنی کٲشِر پٲٹھۍ شریعت کٮ۪ن حدوٗدن چھُنہٕ پار کینٛہہ صوٗفی کرام فرماوان چھِ وجوٗد تہٕ شہوٗد اَتہِ پتھر پیوٚو، یا یِمو منٛز ییٚمیُک مطلب چھُ یِوان فِکرِ کہِ تِمن پیوٚو کُنہِ مقامس پٮ۪ٹھ وجوٗد تہٕ شہوٗد ترٛاوُن۔ یا أسۍ کُس مقام ہٮ۪کو پتہٕ ناو تَتہِ کوٚر یِمو حضرت محمد بھی تیرا، جبریل بھی تیرا، قرآن بھی تیرا، مگر یہ حرف شیریں تر زباں تیرا ہے یا میرا؟ اسی کوکب کی تابانی سے ہے تیرا جہاں روشن، زوالِ آدمِ خاکی زیاں تیرا ہے یا میرا؟ گوٚو یُس یہِ حظ یہِ اَمیُک وحدتُک تہٕ وحدت الشہوٗدُک یا وحدت الوجوٗدُک مقصد چھُ محمد۔ یعنی مطلب ذات صفات، یُس صفاتس منٛز اگر أسۍ ونو کہِ أسۍ ہسا من یطع الرسول فقد اطاع اللہ، ییٚمۍ ہسا نبی ین سٕنٛز اطاعت کٔر، تٔمۍ کٔر اطاعت ذاتِ پاکہِ حضرت اللہ۔ گوٚو ییٚلہِ پیٖر کٲملس بیعت کٔر، بنیو فنا فی شیخ۔ پتہٕ ییٚلہِ یہِ اتہِ درٛاو مٔنٛزِس منٛز، پتہٕ چھُ ونان فنا فی الرسل۔ بِلکُل۔ فنا فی الرسلس منٛز چھُ یہِ نبیَس پٮ۪ٹھ فدا گژھان، چھُ آسان یہِ یار ؤنۍتنس، محبوب ؤنۍتنس، معشوق ؤنۍتنس، یہِ چھُ سورُے أمۍ سٕنٛدسٕے تعریٖفس منٛز آسان۔ پننہِ کتھِ پٮ۪ٹھ اور تُہُنٛد یِم زن مرشدِ پاک چھِ شمس الدین، یِتھ کٔنۍ تۄہہِ بیان کوٚر، حضرت۔ تِمو چھُ تۄہہِ مُختٔلِف مقاماتن ہٕنٛز، مُختٔلِف تِمن خیالاتن ہٕنٛز پیروی کٔرمٕژ، اَمہِ سیرِ حقٕچ پیروی کٔرمٕژ۔ کمہِ حسابہٕ اوس تِہُنٛد ونُن روٗدمُت تُہنٛدِس ییٚمہِ سیرِ حق کِس بُنیادس پٮ۪ٹھ؟ کمہِ حسابہٕ روٗز تُہنٛز سۄ مےٚ کوٚر عرض those, یا تہٕ اوٚن اَسہِ یہِ حظ یہِ اتھ منٛز فنا فی شیخس منٛز کوٚر محبوب العالمس کُن تہِ اَسہِ سلامہ۔ بِلکُل۔ وۄنۍ چھُ غوثِ پاک رضی اللہ تعالیٰ عنہ، ییٚمہِ ساتہٕ تِمو اَسہِ کانٛہہ عنایت کٔر تہٕ گوٚو اَسہِ، مےٚ دیُت پتہٕ وۄنۍ اَتھ نعتس منٛز بیان، مےٚ وُچھ نا جلوے پیٖرِ کٲمِل۔ یہِ چھُ اَتھ منٛز حضرت پتہٕ پٮ۪وان مثالن منٛزٕے وَنُن، سُہ ڈایریکٹ ہیٚکہِ نہٕ ؤنِتھ کانٛہہ۔ یہِ چھُ اَسہِ کانٛہہ تہِ چیٖزا سسٹم چھُ، سُہ چھُنہٕ برونٛٹھ کَنہِ باسان کِہیٖنۍ، مگر سُہ چھُ حیٲتی منٛز چھُ سُہ برابر۔ مےٚ وُچھ نا جلوے پیٖرِ کٲمِل غوثِ پاک رضی اللہ تعالیٰ عنہ۔ مےٚ سپدُس معرفتس منٛز شٲمِل۔ مےٚ وُچھ تابان رویا شۄلہٕ ماران۔ مےٚ وُچھ نا عالما تس نالہٕ دِوان۔ چُھ بلالِ حبش سپدُس تس سۭتۍ مِل۔ بہٕ سپدُس معرفتس منٛز شٲمِل۔ مےٚ وُچھ فرماوان پنُن پیٖرِ رہبر، مےٚ وُچھ تسٕنٛز حکوٗمت بہر تیبر۔ ییٚمۍ ارادہ کوٚر بنیو واصل، بہٕ سپدُس معرفتس منٛز شٲمِل۔ شٲمِل۔ مےٚ وُچھ نا صوٗفی محی الدیٖن لال دیوان، مےٚ وُچھ نا پیٖرِ کٲمِل یوٗرۍ یِوان۔ اُمیدا چھم بنیم ولایتِ کُل، بہٕ سپدُس معرفتس منٛز شٲمِل۔ یِم تۄہہِ درج بند کٔرمٕتۍ چھِ۔ مرحبا، گٔے حظ وۄنۍ اَتہِ پٮ۪ٹھ أسۍ وۄنۍ وارٕ کارٕ اللہ تعالیٰ ہَس کُن، پننِس پیٖرِ کٲمِلن بیٚیہِ علاوٕ۔ تہٕ پتہٕ گژھو حضرت سرور دو عالمن کُن صلی اللہ علیہ وسلم، کیازِ فنا فی رسول چھُ پتہٕ اتھ تھوٚد مقام۔ روزتم تہٕ بوزتم پیٖرِ کٲمِلو، وَلہٕ کیٛاہ گوٚوُے میونُے ملالو۔ کتھا مےٚ کرتم مُشک دار گُلو، ولو کیٛاہ گوٚوُے میونُے ملالو۔ عرض شرض چھُس کران مُریٖد چونُے، کیٛاہ پھِرِ یی نا آر میونُے۔ کوتاہ روٗدم کھٔٹِتھ سُمبلو، ولو کیٛاہ گوٚوُے میونُے ملالو۔ دوٚپتھم یُس میون اولادے، تس کونہٕ کرٕ بہٕ دِل شادے۔ از حبش آمد بلالو، ولو کیٛاہ گوٚوُے میونُے ملالو۔ میانہِ پیٖر شمس دیٖن آفتابو، شمس چھِ یِتھ کٔنۍ آفتاب چھِ زَن۔ یُتھ اوس شریعتس منٛز تٔمِس نظر، میانہِ پیٖر شمس دیٖن آفتابو، بیگاہ زوٗن چھِسے بے تابو۔ صوٗفی محی الدیٖن ونان دِلکُے حبابو، بلالِ شمس دپان، یہِ فرمووُم پنٕنۍ پیٖرن شمس دیٖنن، بلالِ شمس۔ سلطان صٲبن فرموو صوٗفی محی الدیٖن، پنُن پیٖر فرموو بلالِ شمس۔ بلالِ شمس صوٗفی محی الدیٖن دِوان نالو، ولو کیٛاہ گوٚوُے میونُے ملالو۔ نبی پاکن ہُنٛد۔ پتہٕ حظ کوٚر وۄنۍ، گوٚو اَتہِ پٮ۪ٹھ وۄنۍ عشقس منٛز تہٕ ووت وۄنۍ یہِ دربارِ رسالتس منٛز صلی اللہ علیہ وسلم۔ ووت گوٚو یہِ خوشی منٛز، یِتھ کٔنۍ آز الحمدللہ تُہۍ تہِ چھِو بٹ ساحل اَسہِ مُبارکٕے مُبارک، تُہۍ تہِ آیوٕ عیٖد میٖلاد کہِ نبی سۭتۍ، خصوٗصاً وۄنۍ آز چھُ یہِ حظ یہِ جمعۃ الوداعٕے، تہٕ شُکر ثنا اَتھ منٛز چھُ اَسہِ تہِ کوٚرمُت پننِس ٹٲٹھِس نبیَس کینٛہہ عرض ہنا۔ عیدِ میٖلاد النبی، یا نبی، یا نبی، عاشقن چھے شٲدی، یا نبی، یا نبی۔ عاشق پانہٕ داور، معشوق چھُس آن سرور، عالم گوٚو منور، یا نبی، یا نبی۔ كنت كنزا لا جواب، آفتاب آن جناب، صوٗرتن منٛز چھُ ماہتاب، یا نبی، یا نبی۔ احد کیٛاہ بے حساب، کیٛازِ ہوٚتہِ تہِ فرماونو یِم پانہٕ احد آوے، کُس ہیٚس ناوے، ہیں؟ کُس ہیٚس ناوے، نوٗن سُہ احمد درٛاوے، یاد گژھو دِوے۔ احد کیٛاہ بے حساب، احمد چھُ در حجاب، محمد چھُ عٲلی جناب، یا نبی، یا نبی۔ الست حکمِ رحمان، قالوا بلیٰ فرمان۔ الست بربکم تہٕ قالوا بلیٰ یُتُے چھُ۔ بلیٰ گوٚو سُے مُسلمان، بلیٰ یَس کَنَن گوٚو۔ گوٚو یُس أمِس یہِ نٮ۪مازِ منٛز تہِ الست بربکمٕچ آواز گژھِ، تٔمۍ سٕے فرمووُکھ، الصلاة معراج المؤمنین۔ الست حکمِ رحمان، قالوا بلیٰ فرقان، قرآن مجید۔ پوٚر میٖرِ محفل چھُ پانہٕ یزدان، یا نبی، یا نبی۔ ییٚتٮ۪تھ محفل گٔے، یعنی گۄڈٕنِچ محفل قرآنِ پاکس منٛز سورہ حظ یہِ الاعراف، کہِ ییٚلہِ خۄداوندِ کریٖمن گۄڈٕنِچ محفل کٔر، توحیٖدٕچ محفل، کیٛازِ زیادٕ پہن چھُ اَسہِ عرض دار شریعت سۭتۍ چھُ زیادٕ پہن اَسہِ، پتہٕ کُس عنایت کرِ اللہ تعالیٰ بٲطنن اَسہِ، مگر ظٲہِر چھُ اَسہِ پکناوُن شریعتٕے، نٮ۪ماز، روزٕ، زکوٰۃ، حج، یہِ چھُ مُکمل۔ اَتھ کُن چھِ أسۍ پوٗرٕ پیٖرِ کاملن اجازت نہ تھوٚومُت پابندی۔ حالانکہ فقیٖر سلطان صٲب زن اوس یِتھ کٔنٮ۪تھ ظٲہِرن فنا فی اللہ پتہٕ فنا فی اللہ بقا باللہ، یعنی تِم ٲسۍ ننٛگہٕ مستان۔ مگر تَمہِ پتہٕ تہِ ٲسۍ مےٚ انتہٲیی ڈانٹان، اگر مےٚ ذرا بر گژھِ ہا زیٖر شریعتس منٛز فرق، مےٚ ٲسۍ تِم ڈانٹان بٲطنس منٛز، شریعت گوٚو بالا۔ تہٕ لہذا چھُ یہِ الست بربکم، اللہ تعالیٰ ہن فرموو پانہٕ، بہٕ انُکھ، کٔرِکھ حضرت آدم سٕنٛدِ یِم نہ جبیٖن مُبارکہٕ منٛز سٲری روح نٮ۪بر۔ تہٕ بس حضرت پتہٕ فرموونکھ پانہٕ، اتہِ ٲسۍ تمام 18,000 عالم، حضوٗرِ پُرنوٗر تہِ ٲسۍ موٗجوٗد صلی اللہ علیہ وآلہ وسلم، تمام پیغمبر نظام۔ الست بربکم، بہٕ چھُسا تُہُنٛد پروردگار؟ یِمو تتہِ بختہٕ بٔڑۍ ٲسۍ، تِمو ووٚن قالوا بلیٰ، تِم چھِ تہِ ییٚتہِ تہِ تتھ پٮ۪ٹھ۔ یِمو تتہِ تہِ نِندٕر پیٚیہِ، تِم چھِ ییٚتہِ تہِ نِندرِ منٛزٕے۔ تہٕ یا تہِ کرن نبیَس سۭتۍ اِنکار، نتہٕ کرن خۄدایَس سۭتۍ اِنکار۔ یِمو قالوا بلیٰ ووٚن، توے فرموو نعام صٲبن تہِ أکِس جایہِ، واللہ گوٚو سُے مُسلمان، بلیٰ یَس قلم گوٚو۔ گوٚو ییٚتہِ تہِ یَس یہِ بلیٰ کنن گژھِ۔ یہِ چھَنہٕ وننٕچ دٔلیٖلہ، یہِ چھِ یہِ حظ یہِ پمبے وسواس بیروں کن ز گوش، مولانا روم۔ ژٕ کر سا پننہِ امہِ یِمو پنو منٛزٕ نٮ۪بر یہِ غفلتُک پھمب، تاکہِ گوشت آید خروش۔ پتہٕ ہسا بوزکھ ژٕ الست بربکم، یعنی ژٕ ونان چھُکھ سبحان ربی الاعلیٰ، یا ژٕ ونان چھُکھ کعبس منٛز لبیک یا عبدی، اتھ ونی ژےٚ اللہ تعالیٰ اورٕ یہِ حظ یہِ لبیک یا عبدی۔ گوٚو آواز گژھی ژےٚ، ربنا اننا سمعنا منادیا ینادی للایمان ان آمنوا بربکم فآمنا فاغفر لنا ذنوبنا وکفر عنا سیئاتنا وتوفنا مع الابرار۔ اے رۄبا، اَسہِ بوٗز آواز۔ گوٚو نبیَس تہِ آیہِ آواز۔ گۄڈٕ نبیَس آواز آیہِ، ادٕ آو جبریٖل فرقان ہٮ۪تھ۔ نبیَس نِش کوٚر نَے بیان، لگیو ماے ہا مدنو۔ گوٚو یہِ چھُ گۄڈٕ آوازِ ہٕنٛز دٔلیٖلہ۔ خیر، یہِ سمجھن تَمہِ پتہٕ تہِ عٲرفٕے۔ سمجھن وٲلی سمجھن انشاءاللہ۔ مےٚ کوٚر نا تۄہہِ عرض، تُہۍ چھِو زیادٕ پَہَن اللہ تعالیٰ دِوان تھزر۔ لہذا اَمہِ ساتہٕ فرموو اللہ تعالیٰ الست بربکم۔ پتہٕ فرموو اللہ تعالیٰ ہن جبریٖلَس، دوٚپُس، نِن سا وۄنۍ نٮ۪بر کٔرِتھ۔ یہِ حظ چھُ العرافس منٛز، الاعراف۔ تہٕ یہِ چھُ الست بربکم دٔلیٖل۔ یہِ چھُ وۄنۍ وَإِذْ أَخَذَ اللَّهُ مِيثَاقَ النَّبِيِّينَ، سورہ آل عمرانس منٛز، کہِ ییٚلہِ نبی پاکن فرموو جبریٖلس، اللہ تعالیٰ ہن فرموو جبریٖلس، وۄنۍ چھُ حضرت آدم یِنَے، ییٚلہِ نا آدم ہسا چھُ وۄنۍ یِنَے، کُنتُ کنزن اوس۔ پتہٕ فرمونس، بیٚہہ سا۔ دوٚپُس، کیٛاہ چھُم کرُن؟ دوٚپُس، لامکان سجاو۔ تتہِ تھاو 124,000 کم بیش کُرسی پارلِمنٹ ممبرن، گوٚو پیغمبری عظامن۔ تہٕ بیٚیہِ تھاوُن سا ٹیبلس پٮ۪ٹھ، نوٗرس کِس تختس پٮ۪ٹھ میون معشوق گوٚو محمد رسول اللہ، بہٕ روزٕ میٖرِ محفل، بہٕ روزٕ میٖرِ محفل۔ تی فرموو أمۍ حظ خسروَن تہِ، خدا خود میرِ محفل بود کہ اندر لامکاں خسرو، محمد شمع محفل بود شب جائے کہ من بودم۔ ہر سو رقصِ بسمل بود شب جائے کہ من بودم، نمی‌دانم کہ منزل بود شب جائے کہ من بودم۔ مےٚ ہسا چھےٚ پتہ کتٮ۪تھ اوس، کیٛاہ اوسُس، مگر یہِ ہن چھَم پتہ کہِ لامکانس منٛز گوٚو اللہ تعالیٰ جبریٖلس فرمٲیِتھ، سۄ پارلِمنٹ ممبرٕے یوت نہٕ کُرسِیَن پٮ۪ٹھ، یعنی پیغمبر عظام علیہ الصلوۃ والسلام، بیٚیہِ تھاوُن شمع محفل محمد رسول اللہ۔ وۄنۍ چھُ حضرت آدم یِنَے، یہِ چھُ ولاد، یہِ چھُ، تہٕ لہذا یہِ وۄنۍ آسمان زٔمیٖن یورٕ چھِ بنٲومٕتۍ نوٗرِ پاکسٕے۔ تَمہِ پتہٕ چھِ دٔلیٖل یِم زٕ اجلاس، اکھ توحیٖدُک، بیٚیہِ رسالتُک۔ کانٛہہ وَنہِ ہے، راتھ بَنیو عیٖد میٖلاد نبی، چھا نہ چھا، سۄ چھَنہٕ کَتھٕے۔ قرآن مجیٖد کھوٗلِن، ژٕ وٕچھِن پانہٕ چھا خۄدایَن مولوٗد منومُت۔ تیٚلہِ کیٛاہ اوس مطلب مقصد؟ یعنی اے میٛانیو پیغمبرو، بہٕ ہسا سوزہو تۄہہِ پیغام پتہٕ، مگر تۄہہِ چھُو پَرُن لا الہ الا اللہ محمد رسول اللہ لاسٹَس۔ تۄہہِ سوزہو بہٕ لا الہ الا اللہ سٮ۪تھ۔ لا الہ الا ہو یُس چھُ، یُس چھُ اصلی چھُ یُتُے، من قال لا الہ الا اللہ ہو۔ مگر اتھ منٛز چھُ ہوس منٛز محمد رسول اللہ کھٔٹِتھ۔ کِتھ کٔنۍ؟ اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ کیٛازِ زیادٕ پہن ہٮ۪کو أسۍ اَمی مثالو کہِ نہ، اَمی قرآن پاک کیو تہٕ حدیث مبارک کیو سۭتۍ زیادٕ بہتر گژھِ، سُے شریعت تہِ روزِ نہٕ تَتھ منٛز کُنہِ قٕسمٕچ کمی بیشی۔ لہذا فرمووُکھ اللہ تعالیٰ ہن، اے میانیو پیغمبرو، تُہۍ چھِوا اقررتم و اخذتم علی ذلک اصری، تُہۍ کٔرِو مےٚ سۭتۍ وعدٕ، بہٕ سوزن یہِ پیغمبر لولاک حضرت محمد، یُس تۄہہِ ییٚتٮ۪تھ چھُو شمع محفل، یعنی یُس آفتاب، ییٚمہِ سٕنٛزٕے محفل چھِ أسۍ مناوان وٕنکیٚن، گوٚو عید میلاد النبی۔ سُہ کر منوو؟ آسمان زٔمیٖن بناونہٕ برونٛٹھ خۄداوندِ کریٖمن۔ تٔتھۍ ووٚن خسرو صٲبن، خدا خود میٖرِ محفل بوٗز۔ آز ہسا چھِ آسان میٖرِ محفل کانٛہہ سا میٖر واعظ صٲب، پتہٕ چھِ آسان تٔمِس سامعیٖن بوزن وٲلۍ۔ مگر یُس یہِ مجلس بنے لامکانس منٛز، اتہِ ہسا ٲسۍ بوزن وٲلۍ پیغمبر عظام۔ اور محفلہِ ہُنٛد صدارت اوس کران کُس؟ ذاتِ پاکہِ حضرتِ اللہ۔ خدا خود میٖرِ محفل بود، اندر لامکاں خسرو، محمد شمع محفل بود، شب جائے کہ من بودم۔ ژےٚ کتہِ سا چھے پاے خسرو صٲبا؟ دوٚپُن، سٲنۍ روٗح تہِ ٲسۍ نا امہِ برونٛٹھ برونٛٹھ، أسۍ ما آو تورٕ یاد یِنہٕ۔ مگر یِتھ کٔنۍ ہسا بلا تشبیہ دوٗر بیٖن چھِ یا خۄرد بیٖن چھِ، سۄ چھِ پہاڑو منٛز وٕچھان کتہِ کیٛاہ چھُ گژھان، کتہِ کیٛاہ دٔلیٖل چھِ۔ تِتھ کٔنٮ۪تھ ہسا لہذا وُچھ تِمو أچھو یہِ خۄداوندِ کریٖم سُنٛد دیٖدار تہِ کوٚرُکھ یِم اَمہِ پردٕ مٔنٛزۍ۔ اہن سا، پانہٕ چھُ میٖر محفل بِہِتھ، اہن سا، شمع محفل چھُ بِہِتھ، یِتھ کٔنٮ۪تھ تی کوٚرمُت چھُ ییٚتہِ عرض داشت۔ الست حکمِ رحمان قالوا بلیٰ فرقان، یہِ ہسا قالوا بلیٰ قرآن مجیدس منٛز۔ میٖرِ محفل چھُ یزدان، یا نبی یا نبی، شمع محفل عیان، محمد شاہِ شاہان، اقرارِ پیغمبران، صرف قرآن مجیدٕکۍ یِم حض حرف، پیغمبران، یا نبی یا نبی، کنت بنیاد، کنت نبیاً در بیان، حدیث پاکس منٛز، کنت نبیاً و آدم بین الماء والطین، کنت نبیاً آدم بین الروح والجسد۔ تَمہِ ساتہٕ تہِ اوسُس بہٕ نبی، ییٚلہِ وۄنۍ حضرت آدم اوس نہٕ میٚژِ تہٕ آبس منٛز رلیومُت کینٛہہ۔ تَمہِ ساتہٕ تہِ اوسُس بہٕ یِہوٚے پیغمبر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، اولین ٲخرین ہُنٛد بادشاہ، ییٚمہِ ساتہٕ حضرت آدم وۄنۍ روحس تہٕ جسمس منٛز اوس نہٕ آمُت کینٛہہ۔ آدم، اچھا، کنت نبیاً در بیان، آدم چھُ آب و گل شوٗبان، حیاتاً نبی تابان، یا نبی یا نبی، جملہٕ صفتِ پیغمبران، سٲری چھی ژےٚ عیان، حضرت سرور دو عالمن صلی اللہ علیہ وسلم۔ یہِ حض یہِ، یِم زن سٲری صفات چھِ یا رسول اللہ صلی اللہ علیہ وسلم، آنچه خوبان همه دارد، تو تنها داری، وۄنۍ کیٛاہ تعریف کرہو بہٕ؟ یہِ تمامن اولین ٲخرین صفت ٲسۍ، تِمن سارنٕے یہِ صفت چھِ، تِم حض چھِو تُہۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ کیٛازِ أکۍ سیدی صٲب چھِ فرماوان، یِم چھِ فرماوان حضرت جامی رحمتہ اللہ علیہ، دَپان اکھ محفل گٔے اَسہِ، تہٕ ییٚلہِ ہسا بٲطنس اندر گٔے، اَتہِ اوس سرور دو عالم صلی اللہ علیہ وسلم اَسہِ آفتابِ تابان تابان، اَسہِ تہِ ہٲوتن اکثر بیشتر دیٖدار، تۄہہِ تہِ، اَسہِ تہِ، عالمس تہِ۔ تہٕ خۄداے ژٔٹرٲوتن یہِ سورُے، کیٛازِ یِم غٲر مُسلِم، تِم تہِ چھِ دَپان، ہر شے کو محمد چھُ، ہر شے میں محمد آوے۔ أسی یوت چھِنہٕ محمد وَنان کینٛہہ، یِم تہِ دُنیا منٛز سٲری، تِم دَپان، ہا محمد۔ اکھ محققہ گوٚو کھڑا، بہٕ ہسا وَنو اکھ ضرب المثال أمۍ سٕنٛز، ہر شے میں محمد آئے۔ تہٕ کِتھ کٔنۍ یی پرٛٮ۪تھ کُنہِ چیٖزس منٛز محمد؟ زسمان چھُ، زٔمیٖن چھُ، زر چھُ، مکان چھُ، یۄس تہِ شے چھِ، تَتھ منٛز یی محمد، A to Z۔ تہٕ کِتھ کٔنۍ؟ دوٚپنکھ، ہر شے کو چوگن کرو، تُہۍ کٔرِو سا کانٛہہ تہِ چیٖز، کانٛہہ تہِ یُس تہِ، کانٛہہ تُہۍ یہِ حض یہِ چیٖز تُلِو، یا دٔپِو کانٛہہ تہِ، تُلو أسۍ مرکب ژور یا زٕ یا شےٚ، اس کو چوگن کرو، یہِ کٔرِو ژۄگنٲیِو تُہۍ کانٛہہ تہِ۔ میتھکُے یوت حساب چھُ، پرٛٮ۪تھ کُنہِ منٛز نیرِ اَتھ جواب۔ مگر بہٕ ہسا دِمو تۄہہِ اکھ، یعنی اکھ فارمولا اکھ، تَتھ منٛز یی محمد۔ ہر چیز کو چوگن کرو، کٔرِو سا ژۄگنٲیِتھ۔ اس میں دیو ملایو، ترٛٲیِو زٕ۔ گوٚو ژور، أسۍ اگر ژور بناوو، زٕ، یہِ حض یہِ چارِ کایا چار، اکھ نِمون ژورِ لٹہِ، گوٚو چارِ کایا چار۔ ترٛٲیِو سا زٕ، گوٚو ژور زٕ شےٚ۔ کٔرِو پنچگن کرو، گوٚو پانٛژھ چھے 30۔ اس کو 20 سے تقسیم کرو، تَتہِ درٛاو 20 کا 20، تَتہِ درٛاے 10۔ اس کو نو گن کرو، کٔرِو ضربِ 9 تہٕ گٔے 90۔ اس میں دیو ملایو، بیٚیہِ ترٛٲیِو اَتھ بیٚیہِ زٕ، گوٚو 92۔ 92۔ دوٚپُن، محمد تہِ ہسا چھُ یِوان 92۔ کِتھ کٔنۍ؟ ابجد منٛز چھُ میٖم یِوان 40 تہٕ ہاے چھُس یِوان 8 تہٕ میٖم چھُس بیٚیہِ 40 یِوان، 40 40 60 تہٕ 68 تہٕ دال چھُ یِوان 4، گوٚو محمد گوٚو 92۔ دوٚپُن، یہِ چھُ غٲر مُسلِم تہِ دَپان، أسۍ نِمو جاے محمد، أسۍ نِمو دٲر محمد، أسۍ نِمو آسمان محمد، أسۍ نِمو کانٛہہ تہِ یُس تہِ اِدارٕ آسہِ، یُس تہِ چیٖز رَلٲیِو، اَمہِ سرپٔٹی، خٲر، پَتہٕ فرموو یی، دوٚپُن، پَتہٕ ہسا ووٚن أمۍ جامع صٲبَن، دوٚپُن، ییٚلہِ سرور دو عالم صلی اللہ علیہ وسلم زبردست کران تہٕ مَٹہِ مَٹہِ کٔمِس؟ یِتھ کٔنۍ مطلب اللہ تعالیٰ تھٲینو تھزر، پرٛٮ۪تھ کٲنٛسہِ چھِ پَنٕنۍ پَنٕنۍ کٲم، مگر تُہۍ تُجوٕ صوٗفیزمٕچ دٔلیٖل۔ کُنہِ نَتہٕ کُنہِ جایہِ چھِ نیران، کُنہِ جایہِ آسہِ جَنٛدٕ پیوٚمُت، تَمہِ منٛز نیرِ لال تہِ جواہرات۔ یہِ چھُ آسان، گژھان چھُ، اِنشاء اللہ عنایت چھُ گژھان۔ فرمووُکھ، ییٚلہِ حضرت حضوٗر پُر نوٗر صلی اللہ علیہ وسلم چھِ کران مَٹہِ مَٹہِ، مگر کَس؟ حضرت سعدی صٲبَس۔ دوٚپُن، جٲمی صٲب فرمان، مےٚ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، کرٛہنہٕ ماز چھُسو تٔلِتھ دِوان، تِم تعریٖف چھُس تُہٕنٛدۍ کران، بہٕ کیٛاہ وَنہٕ؟ فرمووہس، ژےٚ کوٚریا اَسہِ اِنکار؟ أمۍ دوٚپ، نہ حض، تُہۍ چھِو نا مَٹہِ مَٹہِ کران سعدی صٲبَس۔ تِمو فرمووُس، تِم چھِ کینٛہہ اَکھ رُباعی ؤنۍمٕژ، ژور، یہِ حض یہِ، ژورِ لَٹہِ چھُ اَکھ حرفا، رُباعی اَکھ چھَن ؤنۍمٕژ، سُہ ہسا چھُ مےٚ تیوٗتاہ پَسنٛد کہِ تیُتھ ہیوٚت کھوٚک نہٕ تعریٖف کٔسۍ کٔسۍ تٔمۍ۔ تعریٖف چھِ مےٚ کٔرمٕتۍ کٔمۍ؟ حضرت اللہ جل شانہ۔ ییٚلہِ حضرت عائشہ نِش آو وَننہٕ سٲیِل، ما کان خلق القرآن، قرآن ییٚمِس ما کان خلق محمدا، نبی پاک سُنٛد خلق کیٛاہ آسہِ؟ فرموو، افلا تعلم القرآن، ژےٚ چھُتھ نا میانہِ گوٚبرا اعرابیا دوٗرِ پٮ۪ٹھ کیٛاہ پردٕ وِزِ چھَس وَنان عائشہ صدیقہ۔ اہن حض پوٚرمُت چھُم، دوٚپُس کان خلق القرآن۔ ژٕ وَن 6666 آیے کریمہ چھِ، یِم چھِ تعریٖفِ محمد رسول اللہ۔ اَتہِ اوس صرف سورہ توحیٖد، قل هو اللہ احد، اللہ الصمد، سورہ اخلاص، سُے یوت اوس اَتھ منٛز خۄداوندِ کریٖم سُنٛد بیان کران تعریٖف، مگر تَتھ منٛز ترٛوو اللہ تعالیٰ ہن لفظِ قل، تُہۍ فرمٲیِو حض یا رسول اللہ، گوٚو اَتھ منٛز تہِ چھُ جناب محمد رسول اللہ آسُن۔ تہٕ لہذا میانہِ بشرٕ سٕنٛزِ زیٚوِ مہٕ بوز تعریٖف کینٛہہ، تعریٖف محمد۔ ییٚلہِ ژےٚ بوزُن چھُے، گژھ قرآنِ پاکس منٛز وَن۔ بوز، ییٚلہِ تٔمۍ چند پٮ۪ٹھٕ کمل وٲجی، تتھ چھُس اللہ تعالیٰ فرمان، بسم اللہ الرحمن الرحیم، یا ایھا المزمل۔ تٔمۍ ترٛووُے پٮ۪ٹھٕ یہِ حظ یہِ پٮ۪ٹھٕ پھیٚکِس پٮ۪ٹھ رداے مبارک، تتھ فرمووُس، بسم اللہ الرحمن، یا ایھا المدثر۔ تہٕ لہذا تٔمۍ طٰہٰ، یاسین، یعنی تِم حروفِ مقطعات، یِم نہٕ ناو ہیوٚتُن نہٕ کینٛہہ، صرف فرمووُن، یِم چھِ میٲنِس تعریٖف محمد رسول اللہ صلی اللہ علیہ وسلم۔ خیر، پتہٕ فرموونس، دوٚپُس، وۄنۍ کیٛاہ حظ ووٚنمُت أمۍ؟ تٔمۍ فرموو، بلغ العلیٰ بکمالہ، کشف الدجیٰ بجمالہ، حسنت جمیع خصالہ، صلوا علیہ وآلہ۔ دوٚپنس، بلغ العلیٰ بکمالہ۔ ییٚتہِ یا رسول اللہ 18,000 عالمن ہُنٛد پیغمبر ابتدا انتہا سۄمبرٲیِتھ 18,000 عالم، یہِ تِم سورُے بلغ العلیٰ، کمال کرن حٲصِل، سُہ حظ چھُ تُہنٛدِس کمالس نِش ابتدا۔ کشف الدجیٰ بجمالہ، یِم حظ آفتاب چھِ، مہتاب چھِ، لایٹہٕ چھِ دُنیاہَس منٛز، تِم یوٗتاہ انتہا کرن، انہِ گٹٮ۪ن یہِ حظ یہِ فان کٔرِتھ گاش پٲدٕ، سُہ حظ چھُ ابتدا تہٕ مگر تُہُنٛد چھُ انتہا۔ کشف الدجیٰ بجمالہ، یۄس تۄہہِ انہِ گٔٹ ژٔٹرٲوٕ، سُہ حظ چھُ 18 لچھن کربن تہٕ خربن آفتابن ہُنٛد تہِ کھۄتہٕ تھوٚدُے۔ حسنت جمیع خصالہ، یہِ حظ تمام 18,000 عالمو رٕژ خلقِ خلق ورتوو یا کوٚر، سُہ حظ چھُ توتہِ 18,000 سۄمبرٲیِتھ تہِ اَکُے پونٛسہٕ۔ تۄہہِ حظ چھُ اَکُے یہِ ہسا چیٖز، لچھن تہٕ کربن تہٕ کرورن حظ چھُ تُہۍ۔ صلوا علیہ وآلہ، اکھ آسیو تۄہہِ پٮ۪ٹھ دروٗد، کیازِ اللہ تعالیٰ ہن فرموو، ان اللہ وملائکتہ یصلون علی النبی یا ایھا الذین آمنوا صلوا علیہ وسلموا تسلیما۔ اکھ آسیو تۄہہِ پٮ۪ٹھ دروٗد، صلوا علیہ وآلہ، بیٚیہِ تُہنٛدِس آلس پٮ۪ٹھ۔ کیازِ اللہ تعالیٰ ہن فرموو بیٚیِس جایہِ، یا رسول اللہ، تِمن فرماو حظ، بسم اللہ الرحمن، لا اسألکم علیہ اجرا الا المودۃ فی القربیٰ۔ تۄہہِ ہیوٚتوٕ نہٕ مےٚ موٚزوٗریا کینٛہہ، وۄنۍ کرو عرض لاسٹس لاسٹس۔ رۄب چون دروٗد خوان، نبی چھُم خاص مہمان، جان کیٛاہ چھُ جانہِ جانان، یا نبی یا نبی، شمس دیٖن چھُم مہربان، پیٖر مدس گام سلطان، الفقر فخری عیان، یا نبی یا نبی، بلال شمس فرمان، صوفی محی الدین دربان، سلطان چھُ عالی شان، یا نبی یا نبی۔ حضرت، یِم ٲسۍ یہِ حظ یہِ۔ وۄنۍ اگر تُہۍ فرمٲیِو، کٲملن ہُنٛد چھُ مےٚ انتہا کوٚرمُت، وۄنۍ کرٕ نہٕ بہٕ زیادٕ یہِ حظ یہِ، تِمن کتٮ۪تھ کیٛاہ ووت مےٚ، مگر وۄنۍ کرٕ عرض ژھوٚٹ ژھوٚٹُے، کٕمن کٕمن بُزرگن سۭتۍ چھُ مےٚ مُلاقات کوٚرمُت، گژھیا ٹھیٖک؟ بِلکُل۔ حضرت، گۄڈٕنیتھٕے وٲتۍ حظ أسۍ 70 منٛز میٖرک شاہ کشمیٖری کاشانی رحمتہ اللہ علیہ شالمار۔ تہٕ تَمہِ پتہٕ 5-8 وُہٕرۍ تِہنٛدِس مام صٲبس نِش گٔے یِم اَتٮ۪تھ حظ۔ سلام صٲبہِ تیلوٕنۍ اوس یپٲرۍ حظ یَتھ کُٹھارس منٛز اکھ میٖر وٲعظ سٮ۪ٹھاہ تھدِ پایُک تِمن سۭتۍ۔ تہٕ یہِ حظ یُس یپٲرۍ اوس حظ اَسہِ یپٲرۍ یِم پنٛژگامی، محمد صٲب پنٛژگامی، یِم تھدِ پایِکۍ اللہ تعالیٰ ہن بنٲومٕتۍ ٲسۍ سادات اولوالعزم۔ غنی صٲب برار، تِمن ٲسۍ یوسف صٲب مقام، مُنہٕ صٲب سیٖر تہٕ رحیٖم صٲب بِنٛد تہٕ بیٚیہِ جماعت علی صٲب بیک وقت پیٖر۔ تہٕ یُس رحیٖم صٲب بِنٛد سُنٛد اکھ طٲلب، تٔمِس ٲسۍ ونان حظ سلام بایہٲمۍ۔ سلام بایہٲمِس سۭتۍ چھُ مےٚ پانہٕ مُلاقات کوٚرمُت۔ تہٕ مُقام کٮ۪ن حضراتن منٛز محمد صٲب مُقام، حسن صٲب مُقام، مجذوٗب رفیٖق صٲب مُقام، تہٕ بیٚیہِ چھُ تِمن بیٛاکھ حظ، سُہ چھُ آز غار نشیٖنی، اشرف صٲب، تِہُنٛد طٲلب اکھ، سُہ چھُ آز غار نشیٖنی حظ مُکمل، اللہ تعالیٰ سٕنٛدِ فضلہٕ حظ، یِمن سۭتۍ چھُ اَسہِ مُلاقات اَپٲرۍ کوٚرمُت۔ یپٲرۍ وٲتۍ حظ اَسہِ ریٚش صٲبہِ پُتُل باغ، 1973 منٛز حظ۔ ریٚش صٲب پُتُل باغ، یہِ اوس حظ، أمِس ٲس فنا فی اللہ فقیٖر، یعنی یہِ اوس نہٕ بنٛد اَتھٕ تہِ پَتھٕ تہِ سٲری۔ واریاہ بہٕ کوٚر وۄنۍ تعریٖف کٔرِتھٕے یِہِنٛدۍ کوٚت کیٛاہ ووت۔ کوثر صٲب بنٛڈپوٗر، اوٚت تہِ وٲتۍ حظ۔ تِمن سۭتۍ مُلاقات کوٚرُم بنٛڈپورِ حظ۔ کوثر صٲب مُلاقات۔ تہٕ یہِ حظ یہِ، بیٚیہِ ٲسۍ اَتہِ سلام صٲب یپٲرۍ حظ اَتہِ شہرس اندرٕے، تِم تہِ ٲسۍ تھدِ پایِکۍ، احمد صٲب کراش پوٗر، تہٕ بیٚیہِ ٲسۍ میاں حسین علوی فتح کدل، تِم چھِ اَسہِ کٲمِل تہِ۔ پتہٕ تِمو سۭتۍ تہِ کوٚرمُت، کیازِ پیٖر کٔنۍ اوس نہٕ مےٚ اعجاز شمس صٲبن دیُتمُت، اگر کُنہِ جایہِ بیٚٹھی کینٛہہ سُہ تہِ، تِم تہِ ٲسۍ دستگیٖر صٲبٕنۍ حظ تھدِ پایِکۍ، یِم تِمن اَپٲرۍ۔ یہِ حظ یہِ آبہٕ صٲب بُلبُل نگام تہٕ یہِ حظ یہِ خالد صٲبہِ قاضی گُنٛڈ، غلام صٲبہِ بُلبُل نگام، احد صٲبہِ سوپوٗرۍ رحمتہ اللہ علیہ، احد صٲبہِ سرُف اسلام آبادُک بُزرگ، سُہ تہِ اوس فقیٖر حظ، سُلہٕ صٲبہِ بنٛڈ کھنہٕ بل تہٕ سُلہٕ صٲب پھرسل، یِمن دۄن سۭتۍ تہِ مُلاقات کوٚرمُت۔ تہٕ حسن صٲبہِ کھۄڈوٕنی طالبہِ سُلطان صٲب اوس یہِ، بیٚیہِ اوس أمِس پیٖر غلام محی الدیٖن صٲب یارِ پاریُک سٮ۪ٹھاہ تھدِ پایُک بُزرگ یہِ تہِ۔ تہٕ علی صٲب ڈار کھنہٕ بل، یہِ تہٕ عبہٕ صٲب ڈال، یعقوٗب صٲب برنٹی ماسٹر جی اکھ، وگیش صٲب رِجدہ ڈلگام، یُس زن أمِس ماسٹر جی یس سٮ۪ٹھاہ تھدِ پایُک اکھ طٲلب اوس۔ آبہٕ صٲب شِہِلۍ پوٗر، آبہٕ صٲبِ گُہن، تہٕ یہِ حظ یہِ اکرم صٲبِ بٹپورہ، ولی صٲب پوروٗ، قٲضی محی الدین ہنگل گُنڈ، قٲدر صٲبِ یہِ حظ یہِ کھرٛوشار، تِمن سۭتۍ، تِم ساجد صٲب تہٕ بیٚیہِ اوس زُب صٲب حظ یہِ حظ یہِ ژرارِ شریٖفٕچ، تِمن سۭتۍ تہِ مُلاقات کوٚرمُت۔ شریٖف صٲب ترٛال تہٕ بیٚیہِ اوس تَتہِ بیٛاکھ بُزرگ حظ فنا فی اللہ تہِ، بقا باللہ تہِ، مُبارک صٲبِ ترٛال۔ تِم ٲسۍ اَتہِ أکِس یہِ حظ یہِ تِم پیٖر تٔکیَس پٮ۪ٹھ بَسان۔ خضر ثٲنی اوس بیٛاکھ حظ، سُہ تہِ اوس جماعت علی صٲبُن، تِم ٲسۍ اَتہِ حظ بَسان، یہِ نوشہرہ کھِرم سِرہامہ۔ فقیٖر قٲدر صٲبَس تہِ کوٚر مُلاقات، خضر محمد صٲبَس سۭتۍ تہِ کوٚر مُلاقات۔ تہٕ یہِ حظ یہِ بیٚیہِ چھِ ژرارِ شریٖفَس اَندَر یۄس یہِ رُبہٕ صٲب، تٔمِس سۭتۍ تہِ۔ تہٕ یِم حظ یِم واریاہ بُزرگ اَمہِ وقتہٕ بلدِس گٲمی، لَس صٲب اوس یِمَن زامتُر، سُلطان صٲبَس سۭتۍ اوس بُزرگٕے، غنی صٲب اوسُس بیٛاکھ برادر۔ تہٕ بیٚیہِ ٲسۍ حظ مےٚ پَنٕنۍ ترٛےٚ مام یِکوَٹَے، حظ یہِ یِم گُلہٕ صٲب پنٛزگامی تہٕ یہِ حظ یہِ مقبوٗل صٲب پنٛزگامی۔ تہٕ بیٚیہِ اوس تِمن بیٛاکھ بوے تہِ حظ آبہٕ صٲب، یِہُنٛد تہِ چھُ مُلاقات اللہ تعالیٰ سٕنٛدِ طرفہٕ کوٚرمُت۔ وۄنۍ چھُ بچی وچی یِمو مُتعلِق ما تُہۍ ؤنِو، عیال کیٛاہ چھُ؟ عیال چھُس بہٕ پانہٕ غلام محی الدین شاہ، ولدِ عبدالاحد شاہ، بابا شاہ بابا نعمت پوٗری، تہٕ وٲلدس اوس ناو فاطمہ حظ۔ ژور چھِ بچی، لڑکہٕ حظ ترٛےٚ تُہنٛدِ دُعا سۭتۍ، اکھ ریاض احمد شاہ بابا تہٕ بیٚیہِ محمد لطیف شاہ بابا تہٕ بیٚیہِ سجاد احمد شاہ بابا۔ تہٕ یہِ اوس حظ اللہ تعالیٰ سُنٛد مُختصر تعارُف سون، تہٕ اللہ تعالیٰ تھٲینو تھدَس پٮ۪ٹھ۔ ییٚمہِ پروگرامٕچ أسۍ اکثر ذِکِر کران چھِ، یِم تہِ زن سٲنۍ نوجوان چھِ مُختٔلِف خرافاتن ہٕنٛدۍ شِکار سپدٕمٕتۍ، یَتھ منٛز نشہٕ چھُ یا یِنہٕ وٲلِچ یۄس زن قوت چھِ، سۄ چھِ یِمن خرافاتن ہُنٛد شِکار سپدان، یا یِنہٕ والٮ۪ن یِم تہِ سٲنۍ نوجوان چھِ، یِمن پٮ۪ٹھ غلط اثرات پٮ۪وان چھِ وقتس سۭتۍ سۭتۍ، تِمن تام کیٛاہ پیغام چھُو تُہۍ یژھان واتناوُن ییٚمہِ پروگرام کہِ وسیلہٕ؟ بیا در بزم او آوادنا، یکے حرفے ز من بشنو، وزاں اسرار ما اوہا، یکے طرز سخن بشنو۔ اگر اسرار ما اوہا ز من باور نمی باشی، تو بگو شیخ ہوش بکشا بے کام و دہن نشین۔ یا چھُ عرض دار، وسقاہم ربہم شرابا طہورا۔ مولانا روم دپان، پرٛٮ۪تھ چیٖزس چھُ نشہٕ۔ پروردگار بچٲیِن۔ دوٚپُن، کٲنٛسہِ چھُ غن، یہِ چھُ أمِس نشہٕ۔ کٲنٛسہِ چھِ دولت، أمِس چھُ نشہٕ۔ کٲنٛسہِ چھُ کانٛہہ جاہ و حشمت، أمِس چھُ نشہٕ۔ مگر تۄہہِ ہسا چھُ، اگر ہسا نشہٕ چون وۄنۍ کوٚر أمۍ چوٚر موٚکُر شراب استعمال، ییٚمِس نہ روزِ ماجہِ ہٕنٛز پتہ، نہ روزِ بیٚنہِ ہٕنٛز پتہ، یہِ ہیٚکہِ انتہٲیی ذلالتس منٛز گٔژھِتھ۔ اکھ روزٮ۪س نہٕ پنُن وجوٗد ٹھیٖک، بیٚیہِ روزٮ۪س نہٕ اہل عیال ٹھیٖک، بیٚیہِ گژھٮ۪س مُشکلات ساروی سایڈو۔ اگر اتھ برعکس سقاہم ربہم شرابا طہورا، یُس یہِ تۄہہِ یہِ ییٚمِچ یہِ تُجمٕژ چھو صوفی ازمٕچ یہِ حظ، یہِ چھُ ونان اگر ہسا یہِ اللہ اللہ پرِ، یِتھ کٔنۍ چھُ دَپان، اللہ اللہ، یہِ حظ یہِ، یا اللہ اللہ چھُم در منے، بہٕ کس ونے یی گوٚو ظہوٗر۔ گوٚو رِندان گِنٛدان پیوٚو درشنے، زندگی لوٚبُکھ وٕچھُکھ نوٗر، تہٕ نوٗ طورس سوٗر گوٚو پرتو۔ گوٚو اتھ منٛز تہِ ہسا گژھِ أمِس ذِکرِ حق کرن وٲلِس سقاہم ربہم شرابا طہورا، یہِ تہِ گژھِ مست، یہِ تہِ چیٚیہِ شراب، مگر کُس شراب؟ شرابِ طہوٗر۔ موٚکُر شراب چھُس نہٕ چیوٚن۔ یُس یہِ ڈرگس وگس چھُ، یہِ کرٮ۪س انتہٲیی تباہ۔ یہِ چھُ، کیازِ یُس تہِ چیٖز اللہ تعالیٰ ہن تہٕ اللہ تعالیٰ سٕنٛدۍ پیغمبر صلی اللہ علیہ وسلمن اسہِ حلال دیُت کٔرِتھ، تتھ منٛز چھِ سٲنۍ بہتری۔ یُس تٔمۍ حرام کوٚر، سُہ چھُنہٕ امہِ موٗجوٗب حرام کینٛہہ کہِ تِم دپن یِم کھٮ۪ن نہٕ میون بنٛد، نہ، تِمن چھِ پتہ تمہِ سۭتۍ واتہِ اسہِ تکلیٖف۔ گوٚو یِتھ کٔنۍ پرہیز علاج سے زیادہ بہتر ہے۔ یِتھ کٔنۍ اگر أسۍ سون جوان طبقہٕ تہٕ یِمن تہِ، یِمن اللہ تعالیٰ ہن، جوانوں کو میری آہِ سحر دے، ان شاہین بچوں کو بال پر دے، خدایا آرزو میری یہی ہے، میرا نورِ بصیرت عام کر دے۔ تہٕ لہذا یِتھ کٔنۍ تِمو یہِ فرموو، غیرہ نہ کر سکا مجھے دانشِ فرنگ، سرمہ ہے میری آنکھ کا مدینہ و نجف، کہِ تِمن گژھِ آسُن رہبر تہٕ رہنما حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ خدا را بہ سجودے، ڈاکٹر صٲبن دیُت لاسٹ سٹیج، دوٚپُن، خدا را بہ سجودے، دۄشوَے کٔرِکھ رٲضی، خدا تعالیٰ کٔرِن سجدٕ سۭتۍ رٲضی، نبی را درود بہ درودے، تہٕ نبی پاک کٔرِن درود سۭتۍ رٲضی۔ ناظرین محترم، یِم ٲسۍ اَسہِ سۭتۍ غلام محی الدین شاہ صٲب نعمت پوری، یِم زن تعلق تھاوان چھِ ضلع اننت ناگ پٮ۪ٹھ تقریباً 40 کلومیٹر دوٗر اکھ خوٗبصوٗرت علاقہٕ، یتھ زن نعمت پورہ لارنو علاقہٕ ونان چھِ، یُس زن وٲیلوٗ پٮ۪ٹھ تقریباً پانٛژھ پٮ۪ٹھ ٲٹھ کلومیٹر دوٗر اکھ خوٗبصوٗرت علاقہٕ چھُ، یتھ زن نعمت پورہ علاقہٕ ناو چھُ۔ یِمو زن مُختٔلِف تۄہہِ شعر و شٲعری بوزنو اور نصیحت بوزنو، امہِ علاوٕ کینٛہہ کلام تہِ بوزنٲے۔ مےٚ چھِ وۄمید کہِ تۄہہِ آسہِ یہِ پروگرام سٮ۪ٹھاہ پسنٛد آمُت اور یِمو چھُ وقتس سۭتۍ سۭتۍ کینٛہہ منقبت درٕج کٔرمٕتۍ، کینٛہہ نعتیہ کلام درٕج کٔرمٕتۍ اور مختصراً کینٛہہ عٲرفانہ کلام درٕج کٔرمٕتۍ۔ یِمو فرموو یہِ تہِ کہِ یِہُنٛد وۄتھُن بیوٗٹھُن بِہُن کٕمن کٕمن بُزرگن سۭتۍ چھِ وابستگی روٗزمٕژ، کتھ کتھ وقتس منٛز چھِ وابستگی روٗزمٕژ۔ بہرحال یِمو بوزنٲے وٕنکیٚس پنٕنۍ خیالات بزمِ مُلاقات کِس 21مِس نِشستس منٛز۔ أتھۍ سۭتۍ سۭتۍ مےٚ چھِ وۄمید کہِ تۄہہِ آسہِ یہِ پروگرام سٮ۪ٹھاہ پسنٛد آمُت اور پسنٛد یِنس سۭتۍ سۭتۍ واتنٲیِو یہِ پروگرام زیادٕ سے زیادٕ لُکن تام اور کمنٹ سیکشنس منٛز کٔرِو پنٕنۍ راے ضروٗر درج۔ اگر تُہۍ یہِ سون پروگرام یوٗٹیوٗبَس پٮ۪ٹھ چھِو وٕچھان، تیٚلہِ کٔرِو سٲنۍ یوٗٹیوٗب چینل مزید جانکٲری خٲطرٕ سبسکرائب۔ اگر تُہۍ یہِ فیس بُکَس پٮ۪ٹھ چھِو وٕچھان، تیٚلہِ کٔرِو مزید جانکٲری خٲطرٕ سون پیج فالو۔ وقتَس سۭتۍ سۭتۍ ہایہِ یہِ پلیٹ فارم تۄہہِ یِتھی یِتھی انٹرسٹنگ، یِتھی یِتھی دلچسپ پروگرام۔ اور مےٚ چھِ وۄمید کہِ أتھۍ سۭتۍ سۭتۍ ٲخرس پٮ۪ٹھ کرو یہِ شعر پیش۔ یس چھے الستٕچ زان، تس سۭتۍ کُس کرِ مان، واللہ سُے مسلمان، بلا یس کنن گوٚو۔ مُت میون کٔمۍ نیوٗ سالہٕ ییٚتے اوس کوٚتُے گوٚو، پوشن بہٕ کرسے مالہٕ ییٚتے اوس کوٚتُے گوٚو۔ روٗزِو مزید جانکٲری خٲطرٕ جُڑِتھ۔ مےٚ تھٲیزیو پننٮ۪ن دُعن منٛز یاد۔ اللہ تعالیٰ تھٲیِو تۄہہِ تہِ صحت و سلامت، بخیر و عافیت۔ گژھِ مُلاقات بیٚیِس أکِس نٔوِس پروگرامس سۭتۍ۔ تیُتھ کال روٗزِو جُڑِتھ وایس آف صوٗفیٖزمس سۭتۍ۔ روٗزِو وٕچھان وایس آف صوٗفیٖزم۔ دِیِو مےٚ سۭتۍ میٲنِس کیمرا مین راہِل بٹس سۭتۍ اجازت۔ روٗزِو وٕچھان وایس آف صوٗفیٖزم۔ دِیِو اجازت۔ السلام علیکم۔